اگر نہٕ یِم أکِس مَچھِ ہٕنٛدۍ مٲلِک گٔے، اَکہِ کِتمیٖرٕکۍ مٲلِک گٔے، أسۍ ہٮ۪کوا یِمن مٔنٛگِتھ؟ أسۍ ہٮ۪کوا یِہٕنٛز عبادت کٔرِتھ؟ یِہوٚے چھُ توحیٖد سَمجھُن۔ بس رۄبس بغٲر چھُ نہٕ نہ منٛگُن کٲنٛسہِ، نہ سجدٕ کٲنٛسہِ، نہ رکوع کٲنٛسہِ۔ یُس کرِ، تٔمۍ کوٚر شرک۔ ٹاکار، تٔمۍ کوٚر شرک۔ تٔمۍ کٔر حرام کٲم۔ اور ساروی کھۄتہٕ بٔڑ حرام کٲم چھِ شرک۔ شرکہٕ کھۄتہٕ بٔڑ حرام کٲم چھےٚ۔ باقٕے چھِ اَمہِ کِسٕے زُمرس تل یِوان۔ کیازِ نبی علیہ الصلوۃ والسلام فرمو، اکبر الکبائر کٔژ چھِ؟ ترٛےٚ۔ گۄڈٕنیُک، الشرک باللہ، رۄبس سۭتۍ شرک کرُن۔ دوٚیِم، عقوق الوالدین۔ دوٚیِم گٔے والدینن ہٕنٛز نافرمٲنی۔ اور ترٛیٚیِم کیٛاہ فرمووُکھ؟ اَپُز گوٲہی دِنۍ، اَپُز شہادت تارٕنۍ۔ ٹھیٖک چھا؟ یِم چھِ اکبر الکبائر۔ کیٛاہ چھِ؟ گوٚو اَتہِ تہِ آو کُس تھاونہٕ نمبر 1س پٮ۪ٹھ؟ رۄب سٕنٛز ساروی کھۄتہٕ بٔڑ فرمان بردٲری چھِ توحیٖد۔ رۄب سٕنٛز ساروی کھۄتہٕ بٔڑ نافرمٲنی چھُ شرک۔ کتھ گٔے کلیئر؟ ییٚلہِ رۄبن پانے کوٚر بیان سورہ حجس اندر، لن یخلقوا، یُتُے یوت نہٕ کینٛہہ، رۄب دپان، وَإِن یَسْلُبْهُمُ الذُّبَابُ شَيْئًا۔ وۄنۍ اگر یِمن نِش مٔچھ چھیٖنِتھ نی کانٛہہ چیٖز، تَلہٕ حظ مٔچھ کیٛاہ ہیٚکہِ چھیٖنِتھ؟ مےٚ چھُ عطر مٔلِتھ 2 منٹ کے لیے۔ مٔچھ آیہِ، یہِ بیٖٹھ، أمِس لارِ یہِ عطر کتھ کُن؟ یا پلیٹس اندر چھُ حلوٕ وغیرہ کینٛژھا، مٔچھ آیہِ، أمۍ تُل اَمہِ منٛز اکھ دانہٕ، اکھ دانہٕ حظ، اکھ دانہٕ، معموٗلی اکھ دانہٕ، اکھ ذرٕ اکھ تُل أمۍ۔ رۄب فرمان، وَإِن یَسْلُبْهُمُ الذُّبَابُ شَيْئًا، مٔچھ بناوٕنۍ گٔیے کتھا۔ وَإِن یَسْلُبْهُمُ الذُّبَابُ شَيْئًا، اگر یہِ مٔچھ یِمن اکھ دانہٕ تہِ چھیٖنِتھ نی نا، یِم ہیٚکن نہٕ سُہ چھُڑٲیِتھ تہِ۔ ضعف الطالب والمطلوب۔ ضعف الطالب، یُس منٛگن وول، یُس طلبگار، یہِ تہِ کمزور، ییٚمِس منٛگنہٕ یِوان، یہِ تہِ کمزور۔ کیازِ؟ ان اللہ قوی، طاقت وول چھُ صرف رب کائنات۔ گوٚو توحید ربوبیتس اندر چھُ تۄہہِ ہیٚچھُن کہِ خالق کائنات، تمام ذر و ذراتُک خالق چھُ کُس؟ رب کائنات۔ زمین و آسمان، زمین و آسمان اندر یِم خزان چھِ، تِمن خزانن ہُنٛد مٲلِک چھُ رب۔ اور ییٚمہِ ساتہٕ تُہۍ وٕچھِو، ییٚلہِ سٲرٕے تخلیٖق کٔر ربن، ضروٗری چھُ یِمن تمام چیٖزن ہُنٛد مالک حقیٖقی تہِ کُس آسہِ؟ اللہ تعالیٰ رب۔ مالک چھُ دۄیو قٕسمو، اکھ گوٚو مالک حقیٖقی۔ الحمد لله وكفى، والصلاة والسلام على من لا نبي بعده۔ أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم۔ الله خالق كل شيء وهو على كل شيء وكيل۔ اَسہِ ترٛایہِ پٔتِم درس، تَمہِ ساتہٕ وَنیٛاو مےٚ کہِ عقیٖدٕ کٔژو قٕسمو چھُ اَسہِ پَرُن فی الحال۔ عقیٖدٕ چھُ اَسہِ پَرُن اَکھ چھُ اَسہِ پَرُن عقیٖدَے توحیٖد، بیٚیہِ چھُ اَسہِ پَرُن عقیٖدَے رسالت، تہٕ بیٛاکھ گوٚو فِکرِ آخرت، یعنی عقیٖدہ آخرت۔ عقیٖدہ آخرت چھُ عقیٖدٕ سون۔ اور أتھۍ بابس اندر واتے أسۍ پتن گۄڈٕنِکِس عقیٖدٕ کِس گۄڈٕنِکِس قٕسمس پٮ۪ٹھ، سُہ کیٛاہ اوس؟ عقیٖدَے توحیٖد۔ آز گژھِ ڈائریکٹ عقیٖدَے توحیٖدس پٮ۪ٹھ کتھ۔ پٔتِم کرو نہٕ أسۍ رِپیٖٹ کینٛہہ، کیٛازِ پٔتِم چھُ تۄہہِ انشاء اللہ تعالیٰ معلوٗم، سُہ چھُنہٕ رِپیٖٹ کرنٕچ ضروٗرت اَسہِ کِہیٖنۍ تہِ۔ أسۍ واتو ڈائریکٹ پننِس ٹاپکس پٮ۪ٹھ، عقیٖدَے توحیٖد۔ لگٲیِو سُہ ہیڈنگ تُہۍ سٲری، عقیٖدَے توحیٖد۔ عقیٖدَے توحیٖد۔ اور تۄہہِ آسہِ معلوٗم کہِ توحیٖد کِس بارس اندر ونیٛاو مےٚ، توحیٖد کتھ چھِ أسۍ ونان۔ تمہِ ساتہٕ ونیٛاوُ تۄہہِ توحیٖد حظ گوٚو افراد اللہ تعالیٰ بالعبادہ۔ مگر آز ونو أسۍ توحیٖدس بیٛاکھ ڈیفنیشن۔ توحیٖدس ونو أسۍ آز بیٛاکھ ڈیفنیشن، تہٕ سۄ چھِ یاد تھاوٕنۍ۔ اور تٔتھۍ پٮ۪ٹھ چلن اَسہِ زٕ ژور آتھوار، زٕ ژور سنڈے چلن اَسہِ أتھۍ چیٖزس پٮ۪ٹھ وۄنۍ۔ ٹھیٖک چھا؟ عقیٖدَے توحیٖد، اَمہِ منٛز چھِ أسۍ توحیٖدٕکۍ اقسام پرٕنۍ۔ کیٛازِ چھِ توحیٖدٕکۍ اقسام پرٕنۍ؟ چوٗنٛکہِ مےٚ چھُ پٔتمِس درسس اندر تۄہہِ کلیئر کوٚرمُت، توحیٖدُک روٗٹ وٲڈ کیٛاہ چھُ، توحیٖد کتہِ پٮ۪ٹھ بنیو، کمہِ لفظہٕ پٮ۪ٹھ بنیو، تتھ کیٛاہ معنی بنہِ اور توحیٖدس کیٛاہ چھِ ڈیفنیشن۔ آز بوٗزِو بیٛاکھ چیٖز تُہۍ، توحیٖدس چھِ ترٛےٚ قٕسم۔ شاباش، توحیٖدس چھِ ترٛےٚ قٕسم۔ گۄڈٕنیُک قٕسم گوٚو توحیٖدِ ربوبیہ۔ توحیٖدِ ربوبیہ، اردوس اندر ربوبیت۔ دوٚیِم قٕسم گوٚو توحیٖدِ الوہیت۔ اور ترٛیٚیِم قٕسم گوٚو توحیٖد اسما و صفات۔ شاباش۔ توحیٖدس کٔژ قٕسم چھِ؟ ترٛےٚ قٕسم۔ اکھ گوٚو توحیٖدِ ربوبیہ، بیٛاکھ گوٚو توحیٖدِ الوہیہ یا الوہیت ؤنۍتوس، بیٛاکھ گوٚو توحیٖدِ اسما و صفات۔ تیٚلہِ بنے ڈیفنیشن یِتھ پٲٹھۍ۔ توحیٖدس بنے ڈیفنیشن یِتھ پٲٹھۍ، اللہ تعالیٰ کُن زانُن ربوبیتس اندر، الوہیتس اندر، اسما و صفاتن اندر۔ شاباش، کیٛاہ ووٚن مےٚ؟ توحیٖدس بنے ڈیفنیشن تیٚلہِ کہِ توحیٖدس چھِ ترٛےٚ قٕسم، اکھ گوٚو ربوبیہ، بیٛاکھ گوٚو الوہیہ، بیٛاکھ گوٚو اسما و صفات۔ تیٚلہِ بنے ڈیفنیشن یِتھ کٔنۍ، اللہ تعالیٰ کُن زانُن، اللہ تعالیٰ یکتا مانُن ربوبیتس اندر، الوہیتس اندر، اسما و صفاتن اندر۔ کلیئر گوٚوا؟ کیٛاہ ووٚن مےٚ؟ اللہ تعالیٰ کُن مانُن، اللہ تعالیٰ یکتا مانُن ربوبیتس اندر، الوہیتس اندر تہٕ اسما و صفاتن اندر۔ ڈیفنیشن لیکھو تُہۍ؟ لیکھِو۔ اللہ کو یکتا ماننا ربوبیت میں، الوہیت میں، اسما و صفات میں۔ شاباش۔ یکتا ماننا، اللہ کو یکتا ماننا ربوبیت میں، الوہیت میں، اسما و صفات میں۔ رب العالمین کُن زانُن ربوبیتس اندر، الوہیتس اندر، اسما و صفاتن اندر، اتھ ونو أسۍ یہِ حض گوٚو توحیٖد۔ یِم چیٖز پننِس دِلس اندر پۄختہٕ کرٕنۍ۔ کیٛاہ کیٛاہ پۄختہٕ کرُن؟ توحیٖدِ ربوبیت، توحیٖدِ الوہیت، توحیٖدِ اسما و صفات۔ کیٛاہ کرُن؟ دِلس اندر پۄختہٕ کرُن، أتھۍ ونو عقیٖدے توحیٖد۔ کلیئر گوٚوا؟ مےٚ ووٚن تۄہہِ توحیٖدس چھِ ترٛےٚ قٕسم، اکھ گوٚو توحیٖدِ ربوبیت، بیٛاکھ گوٚو توحیٖدِ الوہیت، بیٛاکھ گوٚو اسما و صفات۔ یِم ترٛےٚ چیٖز پننِس دِلس اندر پۄختہٕ کرٕنۍ، مضبوٗط کرُن یِمن پٮ۪ٹھ ایٖمان، یہِ گوٚو عقیٖدے توحیٖد۔ یہِ گوٚو عقیٖدے۔ وۄنۍ کرو أسۍ کینٛہہ، آتھوار کرو أسۍ یِمنٕے پٮ۪ٹھ بحث۔ گوٚو تیٚلہِ میلہِ آز سون ٹاپک توحیٖدُک گۄڈٕنیُک قٕسم توحیٖدِ ربوبیت۔ لگٲیِو تُہۍ آز ہیڈنگ توحیٖدِ ربوبیت۔ ڈیفنیشن آیہِ سمجھ؟ شاباش۔ پٔتۍ کِنۍ چھُ مےٚ کوٚرمُت کلیئر یہِ عقیٖدہ لفظ لغوی طور، اصطلاحی طور۔ آز وَنہِ اَسہِ یہِ بیٛاکھ ڈیفنیشن۔ گوٚو تیٚلہِ وَنو ربوبیت، الوہیت تہٕ اسما و صفات پننِس دِلس اندر کیٛاہ کرٕنۍ؟ پۄختہٕ کرٕنۍ۔ أتھۍ کیٛاہ وَنو تیٚلہِ؟ عقیٖدے۔ ٹھیٖک چھا؟ پٔکِو۔ آز کیٛاہ چھُنہٕ اَسہِ بورڈ سیوٚد؟ تھٲیِو حض دھیان۔ آز پرو أسۍ توحیٖدِ ربوبیت۔ توحیٖدِ ربوبیت کتھ چھِ أسۍ ونان؟ لفظ ربوبیہ، یہِ چھُ درٛامُت لفظ رب منٛز۔ شاباش، یہِ کُن سٲری۔ یہِ چھُ کمہِ منٛز درٛامُت؟ لفظ رب منٛز۔ را با با۔ رب۔ کمہِ منٛز درٛامُت؟ رب۔ اگر أسۍ رب لفظس معنی کڑو ڈکشنری اندر، امیُک مطلب گوٚو پالن ہار۔ ربُک مطلب کیٛاہ گوٚو؟ پالن ہار۔ ربُک مطلب گوٚو یُس پالن وول آسہِ، پرورش کرن وول آسہِ، أمِس چھِ عربی لُغتس اندر أسۍ رب ونان۔ عربی لُغتس اندر کیٛاہ چھِ أمِس ونان؟ رب ونان۔ مگر ییٚمہِ ساتہٕ أسۍ کتھ کرو توحیٖدِ ربوبیتٕچ، توحیٖدِ ربوبیت کتھ چھِ أسۍ ونان تہٕ رب کٔمِس چھِ ونان؟ اگر تُہۍ توحیٖدِ ربوبیتٕچ ڈیفنیشن پٔرِو، اتھ چھِ ڈیفنیشن نیران، اللہ تعالیٰ کو خلق، ملک اور تدبیر میں یکتا ماننا۔ شاباش۔ اللہ تعالیٰ، أسۍ کیٛاہ پران؟ گۄڈٕنیُک چیٖز، أسۍ چھِ پران توحیٖدِ ربوبیت۔ توحیٖدِ ربوبیت یعنی ربوبیتس اندر اللہ تعالیٰ کیٛاہ زانُن؟ کُن تہٕ یکتا۔ مےٚ دوٚپ تۄہہِ ربوبیت مطلب کیٛاہ گوٚو؟ یہِ چھُ لفظ بنیومُت رب پٮ۪ٹھ، را با با پٮ۪ٹھ، اور امیُک مطلب گوٚو پرورش کرن وول، امیُک مطلب گوٚو پالن ہار۔ مگر ییٚمہِ ساتہٕ أسۍ وٕچھو رب کٔمِس ونان، ربوبیت کتھ ونان، تُہٕنٛز ڈیفنیشن گژھِ آسٕنۍ، اللہ تعالیٰ کو خلق، ملک اور تدبیر میں یکتا ماننا توحید ربوبیت کہلاتا ہے۔ یعنی اللہ تعالیٰ خالق، اللہ تعالیٰ مالک، اللہ تعالیٰ مدبر، اتھ آسنس اندر رب کائنات کُن زانُن کہِ سٲرٕے تخلیق چھِ رب کائنات سٕنٛز تخلیق، تمام تخلیق کرنہٕ بعد چھُ امیُک مالک تہِ رب کائنات، اور یہِ کوٚرُن سٲرٕے أکِس حکمتس تحت، أکِس سیٖکوینسہِ تحت کوٚرُن یہِ سورُے پٲدٕ، تتھ ونو تدبیر۔ مدبر کٔمِس چھِ ونان؟ تدبیر کرنے وول۔ تدبیر کیٛاہ؟ کائناتس اندر چھِ دۄہ تہٕ راتھ، گۄڈٕ یی راتھ، امہِ بعد یی دۄہ، آفتابٕچ گردش، زٔمیٖن، کائناتُک نظام کِتھ پٲٹھۍ چھُ چلاوُن، ٹھیٖک چھا؟ موت کٔمِس انسانس کر یی، باقٕے چیٖز، ہر کُنہِ چیٖزس پٔتۍ کِنۍ چھُ رب کائناتن اکھ مقصد اکھ تھوٚومُت اتھ، یعنی سُہ مقصد پٲدٕ کرن وول، مقصد حساب۔ تہٕ أکِس سیٖکوینسہِ اندر یہِ کائنات تخلیق کرن وٲلِس چھِ أسۍ ونان مدبر۔ کیٛاہ چھِ ونان؟ مدبر، تدبیر کرن وول۔ چھُنہ؟ موسمن ہُنٛد تبدیلی تہٕ تغیر، ؤرین ہُنٛد تغیر، دۄہ تہٕ راتھ امیُک تغیر۔ تۄہہِ چھو کتھ سمجھ یِوان؟ شاباش۔ کیٛاہ چھِ أسۍ پران؟ توحید ربوبیت۔ مےٚ دوٚپ توحید گوٚو اللہ تعالیٰ یکتا مانُن کتھ اندر؟ ربوبیتس اندر، الوہیتس اندر، اسماء و صفاتن اندر۔ گۄڈٕنیُک قٕسم چھُ اَسہِ پَرُن توحید ربوبیت۔ ربوبیت چھُ را با با منٛز لفظ، اَمیُک معنی گوٚو پالن ہار۔ اَمیُک معنی کیٛاہ گوٚو؟ پالن ہار یا پرورش کرنے والا، پرورش کرنے والا۔ مگر ییٚمہِ ساتہٕ تُہۍ ڈیفینیشن ؤنِو، توحید ربوبیت کتھ ونو أسۍ؟ مےٚ دوٚپ تۄہہِ اللہ تعالیٰ خالق، اللہ تعالیٰ مالک، اللہ تعالیٰ تدبیرس اندر کیٛاہ زانُن؟ اکھ مثال کرٕ بہٕ بیان، اکھ مثال کرٕ بہٕ بیان۔ زٔمیٖن آسمان کٔمۍ بنوو؟ رب فرمان قرآن کریمس اندر، اللہ خالق کل شیء۔ اللہ تعالیٰ چھُ تمام چیٖزن ہُنٛد خالق۔ وہو علی کل شیء وکیل۔ اللہ خالق کل شیء۔ یہِ کینٛژھا زٔمیٖن و آسمان، یہِ کینٛژھا زٔمیٖن و آسمانن اندر، یہِ کینٛژھا زٔمیٖن و آسمانس درمیان، یہِ سورُے کٔمۍ کوٚر تخلیق؟ جواب دِیِو، کٔمۍ کوٚر؟ اللہ تعالیٰ۔ یہِ سورُے کٔمۍ کوٚر تخلیق؟ یہِ سورُے کوٚر تخلیق اللہ تعالیٰ۔ تۄہہِ چھو کتھ سمجھ یِوان؟ گوٚو اللہ تعالیٰ کیٛاہ بنیو تمام چیٖزن ہُنٛد؟ أسۍ چھِنہ رۄب سٕنٛز تخلیق؟ أسۍ چھِنہ رۄب سٕنٛز تخلیق؟ أسۍ چھِنہ رۄب سٕنٛز کریشن؟ رۄب کیٛاہ چھُ؟ کریٹر۔ اچھا، یہِ زٔمیٖن آسمان ییٚلہِ یہِ سورُے تخلیق مۄکلون کٔرِتھ، یہِ کٔمۍ سُنٛد چھُ تیٚلہِ وۄنۍ؟ ییٚمۍ بنوو۔ گوٚو اللہ تعالیٰ چھُ پرٛٮ۪تھ کُنہِ چیٖزُک، جِن و اِنس، یہِ کیٛاہ سا زٔمیٖن و آسمانن اندر چرندٕ پرندٕ نباتات، تمام چیٖز کٔمۍ سٕنٛدۍ چھِ وۄنۍ؟ گوٚو خالق یُس چھُ، کوٚرُن پٲدٕ۔ یہِ پٲدٕ کوٚرُن، یِمن تمام چیٖزن ہُنٛد کیٛاہ چھُ وۄنۍ؟ مالک۔ مگر یِم تمام چیٖز کٔرِن پٲدٕ أکِس مصلحتس تحت۔ یِم سٲری کٔرِن أکِس سیٖکوینسہِ اندر۔ یِمن سارنٕے تھوٚوُن اکھ مقصد، أمِس چھِ أسۍ ونان مدبر۔ کیٛاہ ونان؟ گوٚو سورُے کوٚرُن تخلیق۔ اور ساروی کھۄتہٕ مٲلِک چھُ رۄب۔ یِتھ کٔنۍ مثال، کانٛہہ اِنسان بنایہِ مکان، أمۍ لٲج رۄپیہِ لچھ، 2 لچھ، 3 لچھ، 10 لچھ، 20 لچھ لٲگِتھ مکانس۔ یہِ مکان چھا وۄنۍ ہمساین ہُنٛد؟ امیُک مٲلِک کُس چھُ وۄنۍ؟ امیُک مٲلِک چھُ یِہوٚے، ییٚمۍ یہِ مکان بنوو پننہِ خٲطرٕ۔ امہِ پراپرٹی ہُنٛد مٲلِک کُس چھُ وۄنۍ؟ کِنہٕ بدل کانٛہہ آسہِ؟ بنوو کٔمۍ؟ مطلب، بناونو کٔمۍ؟ أمی۔ ٹھیٖک چھا؟ یہِ چھُ بلاغتُک قٲیدٕ اکھ۔ أمۍ ما بنوو، یہِ بنوو کٕمو؟ چھانو تہٕ دٔسِلو۔ مگر چھُ کٔمۍ سُنٛد؟ اَسہِ چھُ بلاغتُک قٲیدٕ اکھ، انشاءاللہ سُہ کرو کُنہِ دۄہ بیان۔ ٹھیٖک چھا؟ چلو۔ گوٚو، اگر أسۍ وٕچھو کہِ زٔمیٖن و آسمان بنوو رۄبِ کائناتن 6 دۄہن تہٕ 6 رٲژن اندر۔ ؤنِو، تمہِ ساتہٕ اوسا رۄبِ کائناتس کانٛہہ شریٖک؟ ییٚمہِ ساتہٕ رب العالمیٖنن تخلیٖق کٔر اِنسانن ہٕنٛز، جِنن ہٕنٛز، چرندن ہٕنٛز، پرندن ہٕنٛز، تمام نعمتن ہٕنٛز تخلیٖق کٔرٕن، کیٛاہ رۄبس اوس تمہِ ساتہٕ کانٛہہ شریٖک؟ یِتھ کٔنۍ نہٕ رۄبِ کائناتس زٔمیٖن و آسمان، یہِ کینٛژھا زٔمیٖن و آسمانن اندر بنیو، ییٚلہِ نہٕ تتھ اندر کانٛہہ رۄبِ کائناتس شریٖک اوس، تیٚلہِ چھُنہٕ عبادتس اندر تہِ کانٛہہ رۄبِ کائناتس شریٖک۔ ییٚلہِ تمامن چیٖزن ہُنٛد خالق گوٚو کُنُے زوٚن پروردگار، تیٚلہِ چھُ تمامن عبادت اقسام یِم چھِ عبادتٕکۍ، تیٚلہِ چھِ تِم شوٗبان صرف تہٕ صرف أکِس پروردگار عالمیٖنس۔ توحید ربوبیت کیٛاہ گوٚو؟ تُہۍ مٲنِوُن اللہ تعالیٰ پرٛٮ۪تھ چیٖزُک خالقِ حقیٖقی۔ بہٕ سمجھاوٕ وۄنۍ خالق کٔمِس چھِ ونان۔ بیٚیہِ مٲنِوُن تُہۍ اللہ تعالیٰ مالکِ حقیٖقی۔ بیٚیہِ مٲنِوُن تُہۍ اللہ تعالیٰ مدبر کائنات، کائناتُک تدبیٖر کرن وول۔ چھُنہ؟ موسمن ہٕنٛز تبدیٖلی تہٕ تغیر، ماجہِ ہٕنٛدِس رحمس اندر، یہِ چھا کوٗر، یہِ چھا لڑکہٕ، کیٛاہ گژھِ، یہِ چھا خۄش بخت، یہِ چھُ سورُے زانن وول رۄبِ کائنات، پٲدٕ کرن وول رۄبِ کائنات۔ ییٚلہِ تمام چیٖز زرو زراعت پٲدٕ کٔرۍ رۄبِ کائناتن، تیٚلہِ گوٚو تمام چیٖزن ہُنٛد مالک تہِ کُس؟ رۄبِ کائنات۔ تۄہہِ چھو کتھ سمجھ یِوان؟ ییٚلہِ مالک گوٚو، أمۍ مالکن آسہِ ضروٗری یہِ پنٕنۍ تخلیٖق أکِس مصلحتس تحت پٲدٕ۔ مکان بناون وول چھُ مکان بناوان، اتھ پٔتۍ کِنۍ کیٛاہ مقصد آسان؟ ہے، یہِ کرِ آرام، أمۍ سٕنٛدۍ شُرۍ کرن۔ اتھ گٔے رۄبِ کائناتن زٔمیٖن و آسمان بنوو، اتھ آسہِ نہٕ مقصد کِہیٖنۍ۔ وما خلقت الجن والانس الا ليعبدون۔ رۄب فرمان سورہ ذاریاتس اندر، مےٚ بنٲے نہٕ جِن تہٕ انسان مگر بنٲیِم پننہِ عبادت خٲطرٕ۔ گوٚو، اسہِ چھُ زندگی اکھ مقصد اکھ، کائناتس چھُ اکھ مقصد اکھ، کائناتس اندر زرو زراعت یِمن چھُ مقصد۔ کیازِ رۄب فرمان قرآنس اندر، تُہۍ چھِوا یہِ خیال کران کہِ رۄبِ کائناتن چھِ بالفضوٗل یِم چیٖز پٲدٕ کٔرمٕتۍ؟ تۄہہِ چھو کتھ سمجھ یِوان؟ ہر کُنہِ چیٖزس چھُ رۄبِ کائناتن پٔتۍ کِنۍ کیٛاہ تھٲومٕژ؟ مصلحت تھٲومٕژ، حکمت تھٲومٕژ۔ تتھ سیٖکینس، سۄ حکمت، سۄ مصلحت تھاون وٲلِس چھِ أسۍ ونان کیٛاہ؟ مدبر۔ کتھ گٔے کلیئر؟ چلو، توحید ربوبیت، مےٚ دوٚپ اللہ تعالیٰ کیٛاہ زانُن؟ خلق، ملک تہٕ تدبیرس اندر یکتا، یعنی اللہ خالق کل شیء، کہِ اللہ تعالیٰ چھُ تمام زرو زراعتُک خالق۔ کیٛاہ چھُ؟ شاباش، خالق کٔمِس ونان؟ کینٛہہ کرٕ بہٕ ییٚتھس نوٹ۔ خالق کٔمِس چھِ أسۍ ونان؟ اگر تُہۍ پرٛژھِو کٲنٛسہِ تہِ، خالق کٔمِس چھِ ونان، اکثر چھِ سٲری ونان، خالق چھِ ونان تخلیٖق کرن وٲلِس، پٲدٕ کرن وٲلِس۔ مگر اگر تُہۍ بہٕ ونو آزٕ، یہِ ڈیفنیشن چھنہٕ تیٖژاہ زیادٕ ویلِڈ، یہِ ڈیفنیشن چھنہٕ صحیح، یہِ معنی چھُنہٕ صحیح کینٛہہ کہِ تُہۍ دٔپِو، اللہ تعالیٰ چھُ پٲدٕ کرن وول۔ یہِ تُہۍ ہوت ونو اللہ تعالیٰ چھُ پٲدٕ کرن وول چھُنہٕ صحیح۔ أزکہِ پٮ۪ٹھ تھٲیزیو تُہۍ یاد، خالق کٔمِس چھِ ونان۔ تھٲیِو دیان۔ گٲڑۍ بنٲو نا انسانن، أمۍ کٔر نا گٲڑۍ تخلیٖق، تیٚلہِ ونو انسانس تہِ خالق۔ بنٲو سا؟ اصوٗل کیٛاہ چھُ؟ یُس کریٹر چھُ آسان، تٔمِس چھُنہٕ بناون وول کٕہٕنۍ آسان۔ ییٚمِس کانٛہہ بناون وول آسہِ، سُہ ہیٚکہِ نہٕ کریٹر ٲسِتھ۔ أسۍ چھا کریٹر کِنہٕ کریشن؟ أسۍ کیٛاہ چھِ؟ تخلیٖق۔ اور أسۍ ہٮ۪کو نہٕ خالق ٲسِتھ۔ خالق کُس چھُ؟ صرف رۄبِ کائنات۔ تیٚلہِ کیٛاہ ڈیفنیشن ؤنِو تُہۍ خالق کٔمِس وَنو؟ آز گژھِ تۄہہِ اکھ انشاءاللہ اہم کنسپٹ اکھ کلیئر انشاءاللہ۔ خالق کٔمِس چھِ أسۍ وَنان؟ خالق چھِ أسۍ وَنان تٔمِس، عدم کو وجود بخشنے والے کو خالق کہتے ہیں۔ شاباش۔ عدم کو وجود بخشنے والے کو خالق کہتے ہیں۔ مثال کے طور پر بہٕ سمجھاو، لیکھِو تُہۍ یہِ۔ دپان عدم، عدم مینز نتھنگ، لاشے، کچھ بھی نہیں تھا۔ انسان ٲسیا آدم علیہ السلامس برونٛہہ؟ انسانُن وجود اوسا؟ کُنہِ جایہِ اوسا کانٛہہ انسان؟ گوٚو تیٚلہِ کیٛاہ ٲسۍ أسۍ کتھ منٛز؟ نتھنگ، ہم کچھ بھی نہیں تھے۔ أسۍ ٲسۍ نہٕ کِہیٖنۍ۔ گوٚو یُس نہٕ کِہیٖنۍ آسہِ، نتھنگ، لاشے، اتھ چھِ أسۍ ونان عدم۔ کیٛاہ ونان؟ شاباش، عدم کتھ ونان؟ عدم کتھ ونان؟ ییٚمیُک نہٕ وجوٗد آسہِ گۄڈٕنیتھ۔ ہر کانٛہہ انسان چھُ بناوان کانٛہہ چیٖز، سُہ ہیٚکہِ نہٕ توٚتام بنٲیتھٕے یوٚتام نہٕ تمہِ چیٖزٕ کُنہِ چیٖزس وجوٗد آسہِ۔ مثال، گٲڑۍ کتہِ بنے؟ اتھ چھُ شِشتٕر لگان، سُہ کتہِ یِوان؟ شِشتٕر کٔمۍ بنوو؟ رۄبِ کایناتن۔ رۄبن کمہِ پٮ۪ٹھ بنوو شِشتٕر؟ شِشتٕر بغٲرٕے شِشتٕر بناوُن، آبہٕ بغٲرٕے آب بناوُن، نارٕ بغٲرٕے نار بناوُن، کُلہِ بغٲرٕے کُل بناوُن، مازٕ بغٲرٕے ماز بناوُن، ہوا بغٲرٕے ہوا بناوُن۔ گوٚو یِمن چیٖزن ہُنٛد وجوٗد گۄڈٕ آسہِ نہٕ، تِمن چیٖزن گۄڈٕ وجوٗد بخشُن، تٔمِس کیٛاہ وَنو؟ خالقے۔ زٔمیٖن آسمانُک وجوٗد اوسا؟ اوسا؟ کُنہِ جایہِ اوسا أڑ رژھا تہٕ أتھۍ پٮ۪ٹھ بنووُکھ نموٗنہٕ ڈِزاین اوسا؟ گوٚو رۄبِ کایناتن کوٚر یہِ تخلیٖق عدمہٕ پٮ۪ٹھ، یعنی اَمیُک وجوٗد اوس نہٕ کینٛہہ، رۄب العالمیٖنن بنوو۔ ییٚلہِ أسۍ وَنو کِہیٖنۍ اوس نہٕ، لا شیء، نتھنگ، کچھ بھی نہیں تھا۔ امہِ بعد بخش رب کائناتن اتھ وجود۔ دپان عدم کو وجود بخشنے والے کو خالق کہتے ہیں۔ اگر تُہۍ ؤنِو کریٹر، اگر أسۍ ونو نہ حظ تخلیق کرن وٲلِس، تیٚلہِ چھُ مکان کانٛہہ بناوان، یہِ چھےٚ نا تخلیق؟ تیٚلہِ چھُ کانٛہہ دروازٕ بناوان، یہِ چھُنہ تخلیق؟ یہِ چھُ ٹیبل بنوو، یہِ چھےٚ نا تخلیق؟ یۄس گٲڑۍ بنے، یہِ چھےٚ نا تخلیق؟ مگر کٔمۍ کٔر؟ مگر انسان ہیٚکہِ نہٕ توٚتام یہِ تخلیق کٔرِتھ، یوٚتام نہٕ رۄبِ کائناتن یِمن چیٖزن ہُنٛد وجوٗد آسہِ پریزنٹ کتہِ تھوٚومُت؟ دُنیاہس پٮ۪ٹھ۔ گٲڑۍ کتہِ بنہِ اگر نہٕ شِشتٕر آسہِ رۄبن تھوٚومُت؟ مگر سوال چھُ، گٲڑۍ بنے شِشتٕر پٮ۪ٹھ، شِشتٕر کمہِ پٮ۪ٹھ بنیو؟ سوال چھُنہ؟ ہتہٕ حظ، أسۍ چھِ پیٹرول وغیرہ، یہِ کتہِ بنیو؟ یہِ چھُ بنان ییٚمہِ ساتہٕ فاسلز وغیرہ یِمن مِلیَنٕز، ٹرٛیلیَنٕز آف یِیٲرٕز گژھن، امہِ بعد چھُ بنان یہِ میٚژِ تیٖل، پتہٕ نیران زٔمیٖن اندر۔ مگر یہِ اللہ، اتھ یُس یہِ سبب چھُ، یہِ کٔمۍ بنوو تہٕ کمہِ پٮ۪ٹھ بنوو؟ گوٚو، رۄبِ کائناتس چھنہٕ سببن ہٕنٛز ضروٗرت، سببن ہٕنٛز ضروٗرت چھِ کٕمن؟ اسہِ۔ أسۍ چھِ ڈِپینڈنٹ۔ رۄبِ کائناتس چھنہٕ یِمن چیٖزن ہٕنٛز ضروٗرت۔ گوٚو، تیٚلہِ ونہٕ بہٕ خالق کٔمِس چھِ ونان؟ أزکہِ پٮ۪ٹھ تھٲیِو تُہۍ یاد، عدم کو وجود بخشنے والے کو خالق کہتے ہیں۔ یعنی یتھ چیٖزس نہٕ وجوٗد آسہِ، تتھ چیٖزس وجوٗد دیُن، تمہِ چیٖز کہِ نموٗنہٕ بغٲرٕے، نِشانہٕ بغٲرٕے، ڈِزاینہٕ بغٲرٕے۔ ییٚلہِ رۄبِ کائناتن زٔمیٖن تہٕ آسمان بنوو، تمہِ ساتہٕ اوس نہٕ نہ کانٛہہ مشورٕ دِنس، نہ اوس کانٛہہ ڈِزاین دِنس۔ رۄبِ کائناتس یِتھ کٔنۍ باسیو صحیح، تِتھ کٔنۍ بنووُن تہٕ بہتریٖن بنووُن۔ کیٛازِ ساروی کھۄتہٕ بہتریٖن تخلیٖق چھِ کٔمۍ سٕنٛز؟ فتبارک اللہ احسن الخالقین۔ بابرکت چھُ سُہ رۄبِ کائنات، یُس بہتریٖن تخلیٖق کار چھُ۔ فتبارک اللہ احسن الخالقین۔ بڑٕ بہتریٖن اندازس اندر کٔرِن تمام چیٖز پٲدٕ۔ گوٚو کلیئر اوٚتانیتھ؟ شاباش۔ دپان أتھۍ اندر رب العالمین کُن تہٕ یکتا مانُن۔ کتھ اندر؟ خالق آسنس اندر۔ جواب، خالق آسنس اندر رب العالمین کُن تہٕ یکتا زانُن چھُ، اتھ چھِ ونان توحید ربوبیت۔ اللہ تعالیٰ چھُ خالق، اللہ تعالیٰ چھُ مالک، اللہ تعالیٰ چھُ رزق رسا، اللہ تعالیٰ چھُ مشکل کشا، اللہ تعالیٰ چھُ حاجت روا، اللہ تعالیٰ ہوت چھُ اولاد دِنہٕ وول، تس بغٲر چھُنہٕ کانٛہہ اولاد دِنہٕ وول۔ یِم تمام چیٖز دِلس اندر پختہٕ کرٕنۍ، أتھۍ چھِ أسۍ ونان عقیدۂ توحید۔ اور توحیدُک کُس قٕسم؟ توحید ربوبیت۔ وٕچھِو، گۄڈٕنِکِس چیٖزس دِژ مےٚ دٔلیٖل، اللہ خالق کل شیء، اللہ تعالیٰ چھُ تمام چیٖزن ہُنٛد خالق۔ یہِ کینٛژھا یتھ زٔمیٖن و آسمانن اندر، یہِ کینٛژھا زٔمیٖن آسمان ہٮ۪تھ یِمن درمیان چھُ، ذر و ذرات چھُ رۄبِ کائناتن تخلیٖق کوٚرمُت۔ تس بغٲر چھُنہٕ کٲنٛسہِ تہِ کانٛہہ چیٖز تخلیٖق کوٚرمُت۔ سٲری چھِ رۄب سٕنٛدِ تخلیٖق پٮ۪ٹھ پتہٕ بنان۔ ییٚلہِ گۄڈٕ رۄبِ کائناتن یہِ تخلیٖق تھٲو، تیٚلی چھِ باقٕے امہِ پٮ۪ٹھ وۄنۍ تخلیٖق۔ یِم چھِ وۄنۍ رۄب سٕنٛدۍ یِم چیٖز ارینج کران تہٕ بناوان کانٛہہ چیٖز۔ مگر تیٚلی ییٚلہِ گۄڈٕ میٹیریل موجوٗد اوس تھوٚومُت رۄبِ کائناتن۔ گوٚو تیٚلہِ أسۍ ونو حقیٖقی خالق کُس چھُ تیٚلہِ؟ بس اللہ تعالیٰ۔ حقیٖقی خالق کُس چھُ؟ ییٚلہِ خالق گوٚو حقیٖقی، سون کریٹر گوٚو حقیٖقی، اور یہِ چھُ اکھ کریشنس اندر، بناونس اندر، کریٹ کرنس اندر، تیٚلہِ تھٲیزیو لفظ یاد، رۄبِ کائناتس بغٲر شوٗبہِ نہٕ بالکل تہِ کٲنٛسہِ عبادت۔ اگر گٔے تہٕ یہِ چھُ شرک۔ ییٚلہِ نہٕ زٔمیٖن آسمان بناونس اندر کانٛہہ شریٖک رۄبس، عبادتس اندر کپٲرۍ؟ یِم تہِ رۄبِ کائناتن دُنیاہس پٮ۪ٹھ اَسہِ نعمتہٕ تھایہِ موجوٗد، ییٚلہِ نہٕ تِم دِنس اندر اَسہِ کانٛہہ چھُ شریٖک رۄبِ کائناتس، عبادتس اندر کتہِ آسہِ اَسہِ کانٛہہ شریٖک؟ اکھ دٔلیٖلہ دیٖتو، کانٛہہ چیٖز چھُ مخلوٗقاتن بنوومُت، مخلوٗقو بنوومُت، یُس نہٕ دُنیاہس پٮ۪ٹھ پریزنٹے اوس۔ اکھ مثال دِیِو سا کہِ دُنیاہس پٮ۪ٹھ اوسُے نہٕ سُہ چیٖز رۄبِ کائناتن بنوومُت، پتہٕ بنوو سُہ انسانو۔ مگر ییٚلہِ تُہۍ اتھ پٮ۪ٹھ غور کٔرِو، تمام چیٖز، اگر کانٛہہ تۄہہِ باسیو یہِ بنیو نوٚو چیٖز، مگر تتھ پٔتۍ کِنۍ آسہِ رۄب العالمین سٕنٛز تخلیٖق۔ تتھ پٔتۍ کِنۍ آسن رۄب العالمین سٕنٛدۍ تِم چیٖز گٔمٕتۍ استعمال، یِم رۄبِ کائناتن زٔمیٖن و آسمان درمیان تھٲے۔ تُہۍ چھِو مُختٔلِف گیسز وٕچھان، تِم کتہِ آیہِ؟ نائٹروجن۔ اچھا، تُہۍ چھِو ایلیمنٹس وٕچھان، تِم کتہِ آیہِ؟ تِم تھٲے رۄبِ کائناتن پریزنٹ۔ گوٚو، توحید ربوبیت چھِ أسۍ ونان اللہ تعالیٰ خالق حقیٖقی مانُن اور خالق آسنس اندر یکتا مانُن۔ دوٚیِم چیٖز، اللہ تعالیٰ کیٛاہ مانُن؟ مالک مانُن۔ ترٛیٚیِم چیٖز، مُدبر مانُن۔ آز کرو أسۍ گۄڈٕنیتھ خالقس پٮ۪ٹھ یہِ ہسا یہِ مُفصل ڈسکشن انشاءاللہ۔ تو کیٛاہ تھوٚو تۄہہِ یتھ توحید ربوبیت؟ تَلہٕ حظ ؤنِو۔ شاباش۔ توحید ربوبیت گوٚو اللہ تعالیٰ خالق، اللہ تعالیٰ مالک، اللہ تعالیٰ مُدبر۔ تدبیٖرس اندر کیٛاہ زانُن؟ کُن تہٕ یکتا۔ خالق کٔمِس ونو وۄنۍ؟ خالق کِنہٕ خالق حقیٖقی؟ خالق کِنہٕ خالق حقیٖقی؟ خالقِ حقیقی کُس چھُ؟ ربِ کائنات۔ کیٛاہ کوٚرُن تخلیق؟ کیٛاہ کوٚرُن تخلیق؟ یہِ کینٛژھا تہِ زٔمیٖن و آسمانن اندر، زٔمیٖن و آسمانن نٮ۪بر، یہِ سورُے چھُ ربِ کائناتن تخلیق۔ تتھ تخلیقس اندر چھُنہٕ ربس کانٛہہ تہِ شریٖک، کانٛہہ تہِ شریٖک۔ رزق رسا چھُ ربِ کائنات، تہٕ اتھ اندر چھُس نہٕ کانٛہہ شریٖک، نہ کانٛہہ اولاد دِنہٕ وول، نہ کانٛہہ مشکل دوٗر کرن وول۔ کیازِ؟ وَإِن يَمْسَسْكَ اللَّهُ بِضُرٍّ فَلَا كَاشِفَ لَهُ إِلَّا هُوَ وَإِن يُرِدْكَ بِخَيْرٍ فَلَا رَادَّ لِفَضْلِهِ يُصِيبُ بِهِ مَن يَشَاءُ مِنْ عِبَادِهِ وَهُوَ الْغَفُورُ الرَّحِيمُ۔ رب فرمان، ییٚلہِ کٲنٛسہِ زرٮ۪ر واتہِ، ربس بغٲر ہیٚکٮ۪س نہٕ یہِ دوٗر کٔرِتھ، تہٕ ییٚمِس وۄنۍ رب رحم کرِ، أمِس نِش ہیٚکہِ نہٕ یہِ رحم رُکٲیِتھ کٕہٕنۍ۔ تۄہہِ چھا کتھ سمجھ یِوان؟ گوٚو، اتہِ چھُ صاف صاف فکرِ تران، اگر خبر کُس آسہِ، خبر کۭژاہ تہِ دٔلیٖل دی، فستٲنِس تہِ منٛگو، پھلٲنِس تہِ منٛگو، ہُمِس منٛگُن چھُ جٲیز، ییٚمِس منٛگُن چھُ جٲیز۔ سون جواب آسہِ اَکُے، ییٚلہِ رب العالمیٖنن تخلیٖق کٔر، تتھ اندر سوز سا کٲنٛسہِ؟ تٔمۍ سُنٛد جواب آسہِ نہ۔ ییٚمہِ ساتہٕ ربن آسمان بنٲے، سوز سا کٲنٛسہِ؟ تٔمۍ سُنٛد جواب آسہِ نہ۔ ییٚمہِ ساتہٕ ربن جِن و اِنس بنٲے، سوز سا کٲنٛسہِ؟ نہ۔ تتھ منٛز ییٚلہِ نہٕ کانٛہہ شریٖک، تہٕ عبادتس منٛز تہِ چھُس نہٕ کانٛہہ شریٖک۔ سٲری اختیارات چھِ ربِ کائناتس سۭتۍ، تٔمۍ چھِنہٕ پنٕنۍ اختیارات کٲنٛسہِ دِتمٕتۍ۔ یہِ کتھ گٔژھۍزیو واضح بوٗزِتھ، رب العالمیٖنن چھِنہٕ پنٕنۍ اختیار بندو منٛز کٲنٛسہِ تہِ دِتمٕتۍ، کٲنٛسہِ تہِ۔ نہ فرشتو منٛز کٲنٛسہِ، نہ انبیاء علیہم الصلوۃ والسلام منٛز کٲنٛسہِ، نہ صحابۃ الکبارو منٛز کٲنٛسہِ، نہ تابعینو اندر، نہ تبع تابعینو اندر۔ ربِ کائناتس اتھِ چھِ سٲری اختیارات۔ اگر کانٛہہ ونہِ پھلٲنِس چھُ اختیار، فستٲنِس چھُ اختیار، سُہ چھُ بیقل۔ سُہ چھُ بیقل، تٔمِس چھُ، یہِ ہسا یہِ، اللہ تعالیٰ بچٲوِن، تٔمِس چھُ مجنوٗنیت، سُہ گژھِ علاج پانس کرناوُن۔ ییٚلہِ نہٕ رۄب سٕنٛدِس تخلیٖقس اندر رۄبس کانٛہہ شریٖک، عبادتس منٛز چھُسا کانٛہہ شریٖک؟ ذرہ بر نہٕ عبادتس منٛز کانٛہہ شریٖک۔ منٛگِتھ صرف پروردگارس، سجدٕ بس پروردگارس، تس بغٲر نہٕ کٲنٛسہِ۔ استعانہ، استغاثہ، یِم سٲری چیٖز چھِ رب العالمیٖنس شوٗبان، تس بغٲر ہٮ۪کو نہٕ کٲنٛسہِ منٛگِتھ یِم چیٖز۔ اگر موٚنگ، یِہوٚے گوٚو شرک۔ توحیٖد چھُ سمجھُن، یِہوٚے گوٚو شرک۔ تۄہہِ چھُو نا سُہ حدیث مبارک یاد، ییٚلہِ اکھ صحابی کھوٚت خطبہٕ ہیٚرِ پٮ۪ٹھ، تٔمۍ کیٛاہ پوٚر؟ خطبس اندر کیٛاہ پوٚرُن؟ تٔمۍ پوٚر، "ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔" ییٚمۍ اطاعت کٔر اللہ تعالیٰ سٕنٛز، بیٚیہِ تٔمۍ سٕنٛدِس رسوٗل سٕنٛز، سُہ ہسا گوٚو کامیاب۔ پتہٕ کیٛاہ ووٚنُن؟ "ومن یعصہما"، ییٚمۍ یِمن دۄن ہٕنٛز نافرمٲنی کٔر۔ نبی صٲب کیٛاہ فرموو؟ "بئس الخطیب انت"، بدتریٖن خطیب چھُکھ ژٕ۔ کیٛازِ؟ أکسٕے صیغس اندر رلووُتھ ژےٚ اللہ تعالیٰ تہٕ بیٚیہِ محمد رسول۔ ژےٚ اوسُے ونُن، "ومن یعص اللہ ورسولہ"۔ واوٕچ فصل اوسُے منٛزس اندر۔ اللہ تعالیٰ تہٕ رسول، یہِ اوسُے الگ الگ بیان کرُن۔ ژےٚ کوٚرُتھ یکوٹے۔ گوٚو لفظی شرک تہِ کوٚر نہٕ برداشت محمد رسول۔ نبی علیہ الصلوۃ والسلام چھُنہٕ لفظی شرک تہِ برداشت کران۔ دپان چھُس، "بئس الخطیب انت"، ژٕ چھُکھ بدتریٖن خطیب۔ کیٛازِ؟ ژےٚ ووٚنُتھ، "ومن یعصہما"، ییٚمۍ یِمن دۄن ہٕنٛز نافرمٲنی کٔر۔ ژےٚ کیٛاہ اوسُے وَنُن؟ ییٚمۍ اللہ تعالیٰ سٕنٛز تہٕ اللہ تعالیٰ سٕنٛدِس رسول سٕنٛز نافرمٲنی کٔر۔ فقد ضل وغوی، سُہ گوٚو دوٗر تہِ گمراہی اندر۔ معاذ ابن جبل، تٔمِس آو سجدٕ کرُن، ییٚلہِ یمنہٕ پٮ۪ٹھ واپس آو۔ نبی صٲبن کیٛاہ فرموو؟ ییٚلہِ کہِ زن پٔتمٮ۪ن اُمتن سجدے تعظیمی جٲیز اوس، تِمو جادوگرو کوٚر نا سجدٕ موسیٰ علیہ السلامس۔ قالوا آمنا برب ہارون، اسہِ اوٚن موسیٰ صٲبنِس تہٕ ہارون صٲبنِس رۄبس پٮ۪ٹھ ایمان۔ تِم پیٚیہِ نا سجدس اندر؟ رۄب فرمان، تِم پیٚیہِ کتھ اندر؟ یہِ کوٚت تھٲیِو؟ تِم پیٚیہِ کتھ اندر؟ سجدس اندر۔ گوٚو سُہ اوس سجدے تعظیمی۔ مگر نبی صٲبو کوٚر بیان، یتھ اُمتس چھُس بہٕ سجدے تعظیمی تہِ حرام کران۔ کیازِ؟ رسول صٲبس اوس معلوم کہِ اُمت کرِ محبتس اندر غلو۔ یتھ اُمتس اندر گژھن یِم چیٖز زیادٕ، اس لیے کرٕ بہٕ سجدے تعظیمی حرام، نتہٕ واتہِ کوٚت؟ سجدے عبادت۔ مگر وُنہِ تہِ چھِنہٕ لُکھ پژان، وُنہِ تہِ چھُنہٕ لُکن توحیٖد سمجھ یِوان، وُنہِ تہِ چھِ آسان آستانن پٮ۪ٹھ سجدٕ کران، وُنہِ تہِ چھِ آسان آستانن پٮ۪ٹھ رکوع کران، طواف کران۔ وۄنۍ دَپہِ کانٛہہ، نہ حظ، أسۍ نہ حظ چھِنہٕ کران کینٛہہ، أسۍ نہ حظ چھِنہٕ سجدے عبادت کران۔ نہ حظ، اگر سجدے تعظیمی چھُ کران، یہِ حرام چھُ توتہِ، یہِ چھُ حرام توتہِ۔ مسجد خٲلی، آستان بٔرِتھ۔ مسجد خٲلی، مسجد منٛز ترٛےٚ نفر، ژور نفر، آستانن پٮ۪ٹھ مٲلہٕ آسان لٔگِتھ۔ اور تہٕ اَمہِ خٲطرٕ پٔرۍزیو، یہِ آستان پرستی کتہِ پٮ۪ٹھ آیہِ، یہِ قبر پرستی کتہِ پٮ۪ٹھ آیہِ۔ اَمہِ خٲطرٕ کرو تۄہہِ بہٕ رِکمنڈ، تُہۍ پٔرِو سورۃ النوح۔ سورہ نوح کٔرِو تُہۍ مطالعہ، خصوٗصاً دوٚیِم رکوع۔ دوٚیِم رکوع کٔرِو تُہۍ مطالعہ، تُہۍ وٕچھِو شرکُک وجوٗد کتہِ پٮ۪ٹھ آو۔ شرک کتہِ پٮ۪ٹھ آو؟ امیُک وجوٗد کر پٮ۪ٹھ آو؟ اصلی وجہ گوٚو بزرگانِ دیٖنن ہٕنٛدِس محبتس اندر گوٚو یوٗتاہ غلو، حتیٰ کہِ تِمن آیہِ پتہٕ قبرن کیٛاہ؟ تعمیٖرات تہِ کرنہٕ، اور تِم تعمیٖرات چھِ آز تام چلان۔ یہِ کتھ حق آسہِ، تہِ کرو بیان۔ تۄہہِ چھا کتھ سمجھ یِوان؟ اور امہِ بعد لُکن ہُنٛد رجحان بڑوو ابلیسن کُکُن؟ زیادٕ استانن کُن، اور مسجدن کُن کٔرِن دوٗر۔ یِمن مسجدن متعلق اللہ تعالیٰ ہن فرمایو، "وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔" چوٗنٛکہِ اللہ تعالیٰ چھُنہٕ پننِس مسجدِ اندر، پننِس گرس اندر بیٚیِس ناد دیُن برداشت۔ اوے سوٗزِن کُکُن یِم؟ دوٚپُکھ، أتی لٲگۍ، مگر مسجد اندر نہٕ، کیازِ مسجد چھِ کٔمۍ سُنٛد گرٕ؟ رب العالمین سُنٛد گرٕ۔ توحید سمجھو وٕنہِ تہِ، حق سمجھو وٕنہِ تہِ۔ اگر نہٕ اللہ تعالیٰ ہس تخلیق کرنس اندر کانٛہہ چھُ شریٖک، اللہ تعالیٰ ہس ہیٚکہِ نہٕ عبادتس اندر تہِ کانٛہہ شریٖک ٲسِتھ۔ رب فرمان سورہ انبیاء اندر، مےٚ ہیٚکہِ نہٕ کانٛہہ سوال کٔرِتھٕے، بہٕ کرو تۄہہِ سارنٕے سوال۔ لا يسأل عما يفعل وهم يسألون۔ ییٚلہِ نہٕ ربس کانٛہہ سوال تہِ ہیٚکہِ کٔرِتھٕے، ہے ربا، ژےٚ کیازِ بنووُتھ یہِ چیٖز یِتھ کٔنۍ؟ یہِ اکھ چیٖز کیازِ بنووُتھ یِتھ کٔنۍ؟ تٔمِس ربس آسیا کانٛہہ عبادتس منٛز شریٖک؟ استغفر اللہ۔ اوے گژھِ تمہِ ساتہٕ أکِس انسانس غضب یُن تٔمِس شخصس پٮ۪ٹھ، یُس غیر اللہس برونٛہہ کنہِ جُکہِ۔ سُہ غیر اللہ ٲسۍتن پتن، تمہِ پتہٕ اولیاء کاملین ٲسۍتن، تمہِ پتہٕ قطب ابدال ٲسۍتن، تِہُنٛد چھُ مانُن، تِہُنٛد چھُ مانُن تہٕ زانُن، تِہنٛز تعلیٖم چھِ مانٕنۍ، مگر تِمن چھُنہٕ منٛگُن، تِمن منٛگُن چھُ حرام۔ چاہے انبیاء ٲسِن، فرشتہٕ ٲسِن، ولی ٲسِن، قطب ٲسِن، ابدال ٲسِن، یِمن منٛگُن چھُ حرام، البتہ یِہنٛز تعلیٖم چھِ فالو کرٕنۍ۔ کلیئر گوٚوا؟ چلو۔ گوٚو ربِ کائنات چھُ خالق۔ خالق سے مراد کیٛاہ چھُ وۄنۍ؟ عدم کو وجود بخشنے والا۔ یعنی کُنہِ چیٖزُک وجوٗدٕے اوس نہٕ، سببہٕ بغٲرٕے، تَمہِ چیٖز کہِ نموٗنہٕ بغٲرٕے کانٛہہ چیٖز بناوُن۔ وٕچھِو، زٔمیٖن و آسمانُک ڈیزاین دیُتا کٲنٛسہِ؟ 6 دۄہن تہٕ 6 رٲژن اندر بنوو ربِ کائنات۔ آسمانُک ڈیزاین دیُتا کٲنٛسہِ؟ مخلوقاتُک ڈیزاین دیُتا کٲنٛسہِ؟ نِیِو أکِس انسان سٕنٛز مثالٕے۔ وفی انفسکم افلا تبصرون۔ رب سٕنٛز نِشٲنی چھو تۄہہِ پننِس پانسٕے اندر۔ تُہۍ چھِو نہ غور فکر کرنٕے، تُہۍ چھِو نہ وٕچھنٕے۔ وٕچھِو کیٛاہ مثال دِمو تۄہہِ بہٕ۔ بہٕ کوٚرُس ربن تخلیٖق، تُہۍ کٔرِو ربن تخلیٖق۔ گوٚو أسۍ چھِ رب العالمین سٕنٛز کیٛاہ؟ تخلیٖق۔ گوٚو یہِ خلق۔ خلق کٔمۍ کوٚر یہِ؟ پٲدٕ کٔمۍ کوٚر؟ ربِ کائنات۔ گوٚو رب چھُ میون خالق۔ اچھا، ییٚلہِ سُہ میون خالق چھُ، تیٚلہِ کیٛاہ چھُ ضروٗری میون؟ شاباش، میون مالک۔ امہِ بعد کوٚرنس بہٕ پٲدٕ، مگر تدبیٖر سان۔ تدبیٖر کیٛاہ کٔرٕن؟ أچھ ییٚتھس ضروٗرت آسہِ، تٔتی تھٲینم أچھ۔ نس ییٚتھس ضروٗرت آسہِ، تٔتی تھٲونم۔ یا ایھا الانسان ما غرک بربک الذی خلقک فسواک فعدلک۔ تۄہہِ وٕچھو امہِ بعد ربِ کائناتن کِتھ کٔنۍ کوٚرُکھ سُہ بہتریٖن قد قامت کوٚرنی عطا۔ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، اگر نہٕ کانٛہہ تدبیٖر آسہِ، اگر نہٕ کانٛہہ سیٖکینس آسہِ، اللہ تعالیٰ بچٲیِن، أچھ آسن پٔتۍ کِنۍ، نس آسہِ بدل کُنہِ جایہِ، ٲس آسہِ بدل کُنہِ جایہِ۔ ییٚمہِ ساتہٕ تُہۍ مثال کے طور پر کانٛہہ چیٖز کھیٚیِو، گۄڈٕ اوس أچھ کُن سُہ نیُن الگ، پتہٕ اوس نَسہِ کُن نیُن الگ، پتہٕ اوس اتھ ٲسس منٛز۔ مگر ربِ کائنات سٕنٛز تخلیٖق وٕچھِو تُہۍ، نرِ ییٚتھس ضروٗرت آسہِ تٔتی تھاون نرِ، أچھ ییٚتھس ضروٗرت تٔتی تھاون أچھ، زبان ییٚتھس ضروٗرت تٔتی تھاوُن زبان۔ اور ییٚمہِ ساتہٕ أسۍ کانٛہہ چیٖز کھٮ۪وان چھِ، ایٹ اے ٹایم چھِ یِم سٲری چیٖز اَسہِ معلوٗم سپدان کہِ اتھ بتہٕ میٚنٛڈِس چھا، یہِ چھا صحیح کِنہٕ نہٕ، یہِ ما خراب گوٚمُت۔ اتھ منٛز ما کانٛہہ چیٖز أتھی وٕچھان، اتھ ما کانٛہہ غلط مُشُک یِوان اور أتھی ٲسس اندر ترٛاوان۔ اللہ تعالیٰ بچٲیِن، اگر اَسہِ نس آسہِ پٔتۍ کِنۍ، أچھ آسن کلس پٮ۪ٹھ، نرِ زنٛگہٕ آسن ادلہِ بدل، ییٚتھس زنٛگہٕ تتھس نرِ، ییٚتھس نرِ تتھس زنٛگہٕ۔ تُہۍ وٕچھِو عجیٖب تخلیٖق کیٛاہ آسہِ۔ مگر ربِ کائنات کیٛاہ چھُ؟ ربِ کائنات چھُ مدبر۔ ییٚمہِ ساتہٕ ربن أسۍ بنٲے، اَسہِ تھٲوٕن اکھ سیٖکینس۔ وفی انفسکم افلا تبصرون۔ رب فرمان، ژٕ چھُکھ نا پانس کُن وٕچھنٕے، ژٕ کِتھ کٔنۍ بہتریٖن اندازس اندر کوٚرُکھ مےٚ پٲدٕ۔ گوٚو توحیٖدِ ربوبیت کیٛاہ چھُ اَسہِ ہیٚچھناوان؟ توحیٖدِ ربوبیت چھُ اَسہِ ہیٚچھناوان، اللہ خالق کل شیء، کہِ تمام چیٖزن ہُنٛد خالق حقیٖقی کُس چھُ؟ ربِ کائنات۔ فتبارک اللہ احسن الخالقین۔ ؤلۍ تو وۄنۍ ترٛاوو نظر قرآنِ کریٖم کیٛاہ چھُ فرماوان تِمن متعلق یِم ربس ربوبیتس اندر شریٖک چھِ ٹھہراوان، حالانکہ توحیٖدِ ربوبیتُک اقرار ٲسۍ مشرکین تہِ کران۔ شاباش، توحیٖدِ ربوبیتُک اقرار ٲسۍ کم کران؟ مشرکین تہِ۔ امہِ باوجوٗد چھُ ربِ کائنات در سورہ حج ٲخری آیتِ کریٖمہ، ییٚمہِ ساتہٕ تُہۍ مطالعہ کٔرِو، ٲخری آیتہِ، پانٛژھ شےٚ آیتہِ کٔرِو مطالعہ ٲخری، تتھ منٛز چھُ رب کران بیان، یا ایھا الناس ضرب مثل فاستمعوا له۔ اے لوٗکو، بہٕ کرو اکھ مثال بیان، خاموشی سان بوٗزِو۔ یہِ کُس کران بیان؟ رب العالمین۔ فاستمعوا له۔ کیٛاہ فرمان؟ ان الذین تدعون من دونہ، یِم اللہ تعالیٰ ہس بغٲر باقین چھِو منٛگان۔ لن یخلقوا ذبابا، لن یخلقوا ذبابا۔ لنس اندر چھُ لام لا کھۄتہٕ زیادٕ تاکید آسان۔ لن لفظس منٛز چھُ زیادٕ تاکید آسان بنسبت لا۔ لن یخلقوا ذبابا، یِمو چھُو نہٕ اکھ مٔچھ تہِ تخلیق کٔرمٕژ۔ یِمن تُہۍ رۄب ترٲوِتھ منٛگان چھِو، یِمن تُہۍ رۄب ترٲوِتھ سجدٕ چھِو کران، یِم تُہۍ رۄب ترٲوِتھ معبوٗد چھِوکھ مٲنۍمٕتۍ، لن یخلقوا ذبابا، یِمو چھُو نہٕ اکھ مٔچھ تہِ بنٲومٕژ۔ بیٚیہِ چھُ اَسہِ سورہ فاطرس اندر رۄب فرماوان، دپان، یِمو چھُنہٕ کِتمیٖر تہِ تخلیق کوٚرمُت، کھٔزرٕ ٲنٛٹ، تتھ چھِ پٮ۪ٹھٕ آسان سُہ باریٖک دٮ۪ل اکھ۔ رۄب دپان، یِم چھِنہٕ اَمِکۍ تہِ مٲلِک۔ کَمِکۍ؟ کھٔزرٕ آنچہِ، ییٚلہِ تُہۍ کھٔزٕر کھوٗلِو، تتھ چھُ آسان سُہ موم جام، واریاہ زٲویُل تہٕ ٲیِل چھُ آسان سُہ، تتھ چھِ ونان عربیس منٛز کِتمیٖر۔ رۄب دپان، اَمِکۍ تہِ مٲلِک چھِنہٕ یِم۔ اکھ انسان چھُ 10 کرورن ہُنٛد مٲلِک۔ کٔژن؟ بیٚیہِ چھِس 100 نوکر۔ بیٚیہِ چھِس کۭتیاہ؟ 100 نوکر۔ گوٚو، یہِ چھُ أکِس لِمِٹِڈ چیٖزس مٲلِک۔ زٕ مکان چھِس، اکھ چھُس ییٚتہِ، بیٛاکھ چھُس سرینگرٕ، بیٛاکھ چھُس جیٚمہِ۔ ترٛٮ۪ن مکانن ہُنٛد مٲلِک۔ کِنہٕ سارے کایناتُک مٲلِک؟ اور یہِ تہِ تھٲیزیو یاد، یۄس أمِس یہِ سٲرٕے دولت، یہِ چھَنہٕ أمۍ سٕنٛز۔ ییٚلہِ یہِ مَران، یہِ کوٚت گژھان؟ أمۍ سٕنٛدۍ اولاد۔ پَتہٕ بَنان تِم، پَتہٕ ییٚلہِ تِم نیران، گوٚو، یہِ چھَنہٕ أکسٕے اَتھ روزان۔ تیٚلہِ وَنو، یہِ چھِ أمۍ سٕنٛز پراپرٹی۔ چھےٚ، مگر أکِس لِمِٹِڈ ٹایمَس خٲطرٕ۔ مگر وٕچھِو رۄبِ کاینات، یہِ کینٛژھا تہِ بَنووُن، سُہ چھُ حی تہٕ قیوم۔ یہِ کینٛژھا بَنووُن، سُہ چھُ سورُے أمۍ سُنٛدُے۔ ییٚمہِ ساتہٕ خۄش گژھٮ۪س، تَمہِ ساتہٕ بَنووُن، ییٚمہِ ساتہٕ خۄش گژھِ، تَمہِ ساتہٕ کَرٮ۪س کیٛاہ؟ ختم۔ تۄہہِ چھو کَتھ سَمٕجھ یِوان؟ مالِکہٕ سُنٛد کنٹرول کیٛاہ چھُ؟ یُس یہِ دُنیٲیی مٲلِک چھُ، أمِس چھُ نوکر چاکر۔ اگر یِمن وَنہِ بٮ۪مار گٔژھِو، یِم گژھِ نا؟ اگر یِمن وَنہِ مٔرِو، حُکُم دِیَکھ مٔرِو، یِم مَرِ نا؟ مگر رۄبِ کاینات مالِکِ حقیٖقی حُکُم اِشارٕ یوت کَرِ کٔمِس؟ قل یتوفاکم ملک الموت الذی وکل بکم ثم الی ربکم ترجعون۔ پتہٕ چھُنہٕ تتہِ بڑٮ۪ن بڑٮ۪ن تہِ چلان۔ معموٗلی اِشارٕ اگر رب العالمین کرِ، صرف وَنہِ کُن، اَمی ساتہٕ چھُ گژھان۔ تَلہٕ یہِ ؤنِن، میٲنۍ پراپرٹی گژھن دۄگنہٕ، گژھِ؟ اَمہِ خٲطرٕ محنت کرٕنۍ، مشقت کرٕنۍ، پتہٕ جمع کرُن، ادٕ بنُن اتھ پٮ۪ٹھ شاہمار، ادٕ بنُن امیُک مٲلِک۔ مگر رۄبِ کایناتن کوٚر لفظ کُن استعمال تہٕ بنان چھُ۔ اور رۄبِ کاینات اگر بیٚیہِ لفظ کانٛہہ استعمال کرِ، ییٚمہِ مرضی مطابق ونٮ۪س، تَمہِ مرضی مطابق بنہِ۔ جِن و اِنس، یِمن متعلق حُکُم کرِ رۄبِ کاینات، یِمن سۭتۍ گژھِ تی۔ اگر یہِ دُنیاہُک مٲلِک یِمن حُکُم کرِ، تِمن سۭتۍ گژھِ تہِ۔ تۄہہِ چھو کتھ سمجھ یِوان؟ گوٚو، اتٮ۪تھ چھُ سمجھُن کہِ مالکِ حقیٖقی کیٛاہ گوٚو۔ دُنیہٕکۍ مٲلِک چھِ آسان لِمِٹِڈ ٹایمہٕ خٲطرٕ، مگر یُس حقیٖقی مٲلِک رۄبِ کاینات چھُ، سُہ چھُ هو الاول والآخر والظاہر والباطن وهو بكل شيء عليم۔ سُہ روزِ تہِ، سُہ اوس تہِ۔ اور بیٛاکھ چیٖز تہِ گژھِ یاد تھاوُن، اکثر چھِ أسۍ ونان روزن وول چھُ رۄب سُنٛد ناو، یہِ چھُ غلط۔ کیٛاہ گژھِ ونُن؟ روزن واجِنۍ چھِ رۄب سٕنٛز ذات۔ ناوٕے ہوت روزِ نہٕ رۄب سُنٛد۔ اگر سنو، یہِ چھُ کلمہ کفر۔ روزن وول چھُ رۄب سُنٛد ناو۔ ناو چھُ تٔمۍ سُنٛد روزان یُس گُزران چھُ۔ ہے، پتھ کُن ٲسۍ اولاد ترٛوومُت، توتہِ روٗدُس ناو۔ چھِنہ ونان؟ مگر ییٚلہِ رۄبس خٲطرٕ أسۍ استعمال کران، دپان ٲسۍزیو، روزن واجِنۍ چھِ صرف تہٕ صرف رۄب سٕنٛز ذات، یۄس ٲس تہِ، چھِ تہِ، روزِ تہِ۔ تۄہہِ چھا کتھ سمجھ یِوان؟ هو الاول والآخر والظاہر والباطن وهو بكل شيء عليم۔ گوٚو، توحید ربوبیتس اندر مٲنِو تُہۍ گۄڈنیُک چیٖز، خالق کائنات چھُ صرف رۄب۔ امِچ دلیل چھُ کثرت سان قرآنِ کریٖمس اندر۔ گۄڈنیتھٕے، الحمد للہ رب، گۄڈنیتھٕے سورہ فاتحہ کِس گۄڈنِکۍ ابتداہس اندرٕے توحید ربوبیت۔ قرآنِ کریٖمس اندر رۄب فرماوان مشرکن متعلق، یِم تہِ ٲسۍ ربوبیتٕکۍ قٲیِل۔ توحید ربوبیت کم ٲسۍ مانان؟ مشرکین مکہ تہِ۔ کیٛاہ ٲسۍ ونان تِم؟ تِمن ٲسۍ ونان، "ولئن سألتهم من خلق السماوات والأرض"، تِم ٲسۍ دپان، "ليقولن الله"۔ ییٚلہِ ہسا یِمن سوال کرکھ، یا رسول اللہ صلی اللہ علیہ وسلم، یِمن ونہٕ حض زٔمیٖن و آسمان کٔمۍ بنوو؟ یہِ "وسخر الشمس والقمر"، یہِ زٔمیٖن و آسمانٕچ گردش کُس کرن وول؟ تِم سٲری ٲسۍ دپان یک زبان، "ليقولن الله"، صرف تہٕ صرف اللہ تعالیٰ۔ پتہٕ ٲسۍ تِمن ونان، "فأنى يؤفكون"، تیٚلہِ کوٚت چھُو ژلان؟ تیٚلہِ کوٚت چھُو باقین عبادت کران؟ یِتھ کٔنۍ أزِکۍ مسلمان أسۍ نِموکھ۔ مطلب، واریاہ کینٛہہ چھِ تِم، یِم رۄبِ کاین دپان، أسۍ نہ حظ چھِ رۄبس بغٲر کٲنٛسہِ ونان کہِ رۄبس بغٲر دِنہٕ وول کانٛہہ۔ أسۍ حظ چھِ ونان، یِم چھِ کیٛاہ؟ بس تھوڑا مدتھا ودتھا کران۔ رۄبس چھنہٕ مدتٕچ ضروٗرت، رۄبِ کایناتس چھنہٕ کٲنٛسہِ ہٕنٛز ضروٗرت۔ امہِ خٲطرٕ پٔرۍزیو سورہ بنی اسرائیلٕچ ٲخری آیت، وقل الحمد لله الذي لم يتخذ ولدا ولم يكن له شريك في الملك۔ اللہ تعالیٰ فرماوان کہِ تٔمِس رۄبِ کایناتس چھُنہٕ کانٛہہ تہِ اولاد، نہ چھُس کانٛہہ شریٖک، اور نہ چھُ تٔمِس اللہ تعالیٰ ہس کمزوری یِوان تہٕ کٲنٛسہِ کرِ فریاد، مےٚ کٔرِو مدد۔ ییٚلہِ وکبرہ تکبیرا، تٔمۍ سٕنٛدِ خٲطرٕ چھِ سٲری، کبریٲیی چھِ کٔمۍ سٕنٛدِ خٲطرٕ؟ رۄبِ کاینات سٕنٛدِ خٲطرٕ۔ شوٗبہِ نا کبریٲیی تٔمِس؟ ییٚلہِ خالق آسنس اندر کُن، یہِ زٔمیٖن و آسمانُک نظام چلاونس اندر کُن، ییٚلہِ انسان و جِن و انس بناونس اندر کُن، یِمن نعمتہٕ دِنس اندر کُن، تیٚلہِ تھٲیزیو یاد کہِ عبادتس اندر تہِ چھُ کُن پروردگار، تس بغٲر ہٮ۪کو نہٕ عبادت کٲنٛسی کٔرِتھ۔ فرشتہٕ کٔمۍ بنٲے؟ انبیا کٔمۍ بنٲے؟ اولیاء کٔمۍ بنٲے؟ گوٚو یِم سٲری اگر رب العالمین سٕنٛز کیٛاہ چھِ؟ مخلوق چھِ۔ عبادت کٔمِس شوٗبان؟ خالقس، نہ کہِ مخلوقس۔ مگر اَسہِ چھِ آمٕتۍ ٹھہراونہٕ مکلف، اطیعوا اللہ و اطیعوا، اطاعت کٔرِو رۄب سٕنٛز تہٕ بیٚیہِ کٔرِو محمد و اولی الامر منکم۔ اور بیٚیہِ آو صحابن ہُنٛد طریٖقہٕ سانہِ خٲطرٕ کیٛاہ بناونہٕ؟ سانہِ خٲطرٕ آو مشعلِ راہ بناونہٕ، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ اور یِم چھِ، یہِ ہسا یہِ منعم علیہ یِم چھِ، یِہٕنٛز وَتھ چھِ اَسہِ اختیار کَرٕنۍ۔ مگر مٔنٛگِتھ ہٮ۪کو صرف تہٕ صرف، سجدٕ کَرو صرف تہٕ صرف رۄب سٕنٛدِ دربار بغٲر ہٮ۪کو نہٕ کُنہِ تہِ جایہِ أسۍ عبادتُک معموٗلی ذرٕ تہِ بَچہٕ أنِتھ۔ اگر اوٚن، یہِ چھُ شرک۔ یہِ کیٛاہ چھُ؟ وٕچھِو کیٛازِ؟ ذرٕ کیٛازِ کوٚر مےٚ لفظ استعمال؟ ذرٕ کیٛازِ کوٚر مےٚ لفظ استعمال؟ عربیَس اندر رب العالمین چھا دپان کُنہِ جایہِ شرک مہٕ کٔرِوٕے؟ رب چھا دپان قرآنس منٛز شرک مہٕ کٔرِوٕے؟ نہ۔ رب چھُنہٕ ونان کینٛہہ شرک مہٕ کٔرِوٕے۔ رب چھُ دپان لا تشرک بی شیئا، ذرہ بر تہِ کٔرۍ زِ نہٕ شرک۔ ربن چھُنہٕ کُنی جایہِ استعمال کوٚرمُت شرک کٔرۍ زِ نہٕ۔ رب کیٛاہ ونان؟ لفظ شیئا چھُ نکیرہ نفی۔ شاباش۔ عربی گرامر مطابق کیٛاہ چھُ؟ نکیرہ نفی۔ نکیرہ نفی چھُ دِوان عموٗمُک معنی، عموٗم۔ کمیُک؟ یعنی ییٚمہِ ساتہٕ ژٕ، وٕچھِو یِتھ کٔنۍ سمجھاو تۄہہِ بہٕ مثالہِ سۭتۍ۔ زٕ آبہٕ گِلاس چھِ، اکھ چھُ سمپل، بیٛاکھ چھُ آبِ زمزم، مُبارک آب۔ دۄنوَے گِلاس چھِ ہۄتھ ٹیبلس پٮ۪ٹھ۔ بہٕ چھُسو تۄہہِ دَپان، تَلہٕ سا یہِ ترٛیشہِ گِلاس اَنٮ۪کھ یوٗرۍ، مگر یِنہٕ اَمہِ منٛز ترٛیش پیٚیہِ، یہِ گوٚژھ آب چھُ مگر سمپل، یہِ سمجھزیو مثال، یہِ چھُ بَڑٕ بہتریٖن۔ بہٕ چھُسو تۄہہِ دَپان، یہِ آبہٕ گِلاس أنِوُن یوٗرۍ، یِنہٕ ہسا اَمہِ منٛز آب پیٚیوٕ، یِنہٕ اَمہِ منٛز آب پیٚیوٕ کینٛہہ۔ کیٛازِ؟ اگر پیٚیہِ تہِ پَرواے چھُنہٕ، تیٚلہِ چھُ سمپل آب بیٚیہِ بَنہِ۔ ییٚلہِ بہٕ وۄنۍ اگر اَتٮ۪تھ آبِ زمزم آسہِ، ہے، یہِ أنۍ زِ احتیاط سان، یِنہٕ اَمہِ منٛز اکھ قطرٕ تہِ پیٚیہِ۔ یِنہٕ اَمہِ منٛز کیٛاہ پیٚیہِ؟ فرق وٕچھِو، یِنہٕ ہسا آب پیٚیہِ اَمہِ منٛز، گوٚو اگر قطرٕ جورا پٮ۪ن تہِ پرواے چھُنہٕ۔ بیٛاکھ گوٚو تاکیٖدن وَنُن، یِنہٕ ہسا اکھ قطرٕ تہِ اَمہِ منٛز پیٚیہِ۔ یہِ کۭژاہ تاکیٖد چھِ؟ یِنہٕ ہسا اکھ قطرٕ تہِ پیٚیہِ۔ اکھ گوٚو رۄب دَپہِ شرک مہٕ کرٕے۔ مگر تۄہہِ چھو پتہ رۄب کیٛاہ وَنان؟ لا تشرک بی شیئا، ذرہ بر تہِ کٔرۍ زِ نہٕ شرک، کیٛازِ یہِ چھُے نہٕ برداشت رۄبس۔ اوے اگر تُہۍ کانٛہہ ؤنِو قرآنس منٛز چھُ لیکھِتھ شرک مہ کٔرِوٕے، تُہۍ کیٛاہ ؤنِوس؟ نہ، تتہِ کیٛاہ چھُ لیکھِتھ؟ ذرہ بر تہِ کٔرۍ زِ نہٕ شرک۔ مطلب شرکٕچ ذرٕ تہِ گژھِ نہٕ سٲنِس دِلس اندر آسُن، سانہِ ذٔریعہٕ گژھِ نہٕ ذرس برابر تہِ شرک سرزد گژھُن۔ امہِ خٲطرٕ چھِ أسۍ توحیٖدٕکۍ اقسام سمجھٕنۍ، امہِ خٲطرٕ چھُ اَسہِ رۄب سُنٛد خالق آسُن سمجھُن، امہِ خٲطرٕ چھُ اَسہِ رۄب سُنٛد مالک آسُن سمجھُن، امہِ خٲطرٕ چھُ اَسہِ رۄب سُنٛد مُدبر آسُن سمجھُن۔ کیٛاہ گوٚو وۄنۍ توحیٖدِ ربوبیت؟ کیٛاہ سمجھِو تُہۍ؟ اللہ تعالیٰ خلق، مُلک تہٕ تدبیٖرس اندر کیٛاہ زانُن؟ کُن تہٕ یکتا، اتھ چھِ ونان توحیٖد۔ اچھا، اگر اللہ تعالیٰ خالق گوٚو، یہِ کیٛاہ سا تٔمۍ بنوو، سُہ کیٛاہ چھُ تٔمۍ سٕنٛز؟ مےٚ ووٚن وٕنی، ربوبیت کَمہِ منٛز چھُ درٛامُت؟ گوٚو تمام کائناتُک رِزق رسا کُس؟ مُشکِل کُشا کُس؟ حاجت روا کُس؟ اولاد دِنہٕ وول کُس؟ بس اکھ پروردگار، تس بغٲر نہٕ۔ مُشکِل دوٗر کرن وول کُس؟ رۄبِ کائنات۔ نہ گژھِ دَچھ گنٛڈنہٕ سۭتۍ کینٛہہ، نہ گژھِ تٲویٖز لاگنہٕ سۭتۍ کینٛہہ، نہ گژھن کٔڑۍ لاگنہٕ سۭتۍ کینٛہہ، نہ گژھِ بدل کُنہِ جایہِ گژھنہٕ سۭتۍ کینٛہہ۔ اگر اَسہِ ضروٗرت چھُ منٛگُن، اذا سألت فاسأل اللہ وإذا استعنت فاستعن باللہ۔ ییٚلہِ تہِ مدتٕچ پیٚیہِ ضروٗرت، ییٚلہِ تہِ پناہ طلبی پیٚیہِ ضروٗرت، بس اکھ پروردگار سُنٛد دربار۔ اگر سُہ دربار ترٲوِتھ بدل کُنہِ جایہِ گژھِ، تیٚلہِ گژھِ تُہُنٛد قرآنِ کریٖم پرُن۔ رۄب فرماوان، یِمن تُہۍ رۄب ترٲوِتھ منٛگان چھِو، عباد امثالکم، یِم تہِ چھِ تُہنٛدی پٲٹھۍ بندٕ۔ مگر کینٛژن آیہِ فضیلت دِنہٕ۔ تۄہہِ چھو کتھ سمجھ یِوان؟ فضیلت وٲلۍ کٕم چھِ؟ انبیاء۔ فضیلت کٕم چھِ؟ خیر البشر، افضل البشر کُس چھُ؟ محمد رسول اللہ۔ اللہ تعالیٰ ہس پتہٕ دوٚیِم ذات کُس چھُ؟ محمد۔ مگر محمد رسول اللہ صلی اللہ علیہ وسلمس تہِ ہٮ۪کو نہٕ أسۍ استغاثہ کٔرِتھ۔ پتہٕ چھنہٕ پتہٕے صحابۃ الکبار۔ پتہٕ چھنہٕ پتہٕے، ییٚلہِ نبی علیہ الصلوۃ والسلامس منٛگُن کیٛاہ گوٚو؟ شرک۔ باقٕے روٗدا کانٛہہ تہِ؟ باقٕے چھنہٕ وننٕچ ضروٗرت۔ بس منٛگِتھ ہٮ۪کو أسۍ أکِس پروردگارس۔ کیٛازِ منٛگو تٔمِس؟ کیٛازِ تمام چیٖزن ہُنٛد خالق چھُ سُے، مالک چھُ سُے، رازق چھُ سُے، مشکل کشا، مدبر، یِم سٲری امر، یِم چھِ شوٗبان اللہ تعالیٰ ہس، یِم چھِ امہِ چیٖزٕچ دلالت کران کہِ عبادت کٔرِو صرف أکِس پروردگار سٕنٛز۔ کیٛازِ؟ ففی کل شیء آیۃ تدل انہ واحد۔ کہِ پرٛٮ۪تھ کانٛہہ ذرٕ ذرٕ چھُ امہِ چیٖزٕچ گوٲہی دِوان، سُہ پروردگار چھُ اکھ۔ کلیئر گوٚو اوٚتام؟ شاباش۔ توحید ربوبیت کتھ ونو وۄنۍ؟ اللہ تعالیٰ یکتا مانُن۔ کتھ اندر؟ تخلیٖقس اندر۔ بیٚیہِ یعنی تخلیٖق کرنس اندر رۄب کیٛاہ زانُن؟ یکتا۔ بیٚیہِ مالک آسنس اندر کیٛاہ زانُن؟ یعنی سٲری اختیار کٔمِس چھِ؟ دلیل، وللہ ملک السماوات والارض۔ سٲرٕے زٔمیٖن و آسمانٕچ ملکیت چھِ کٔمۍ سٕنٛز؟ رۄبِ کائنات سٕنٛز۔ بیٚیہِ چھِ وللہ میراث السماوات والارض۔ یہِ کینٛژھا زٔمیٖن و آسمان اندر، سُہ کٔمۍ سُنٛد سورُے؟ یہِ کُس کران بیان؟ پانے رۄب کران بیان۔ گوٚو تمام چیٖزن ہُنٛد خالق تہٕ تمام چیٖزن ہُنٛد مالک حقیٖقی کُس چھُ؟ رب العالمین۔ اچھا، ییٚلہِ خالق تہِ گوٚو رۄبٕے، مالک تہِ گوٚو رۄبٕے، تدبیٖر کُس کرِ وۄنۍ؟ کِنہٕ ؤری ییٚمہِ ساتہٕ یِوان چھُ، سُہ چھُ گۄڈٕ دستگیٖر صٲبَس گژھان اِجازت منٛگنہِ؟ ہاں؟ آفتاب ییٚلہِ کھسان، اَپُز چھِنہ قٕصہٕ یِوان وَننہٕ، ٹَرٕ چھِنہ یِوان بیان کرنہٕ آز۔ ٹَرٕ بیان کرن وٲلۍ چھِ تِم، یہِ ہسا اَکھ گٔے نا معموٗلی لۄکٹہِ لیولہِ پٮ۪ٹھ۔ ہے، ممبرِ رسوٗلس پٮ۪ٹھ چھِ بجہِ لیولہِ پٮ۪ٹھ بوٚڑ بوٚڑ ٹَر یِوان وَننہٕ۔ گاہے چھِ یِوان وَننہٕ، اکھ شخص اوس، یِہوٚے اوس لیٖٹِتھ سرٛانہٕ پچہِ پٮ۪ٹھ، ہو وۄتھ تھوٚد، سُہ گوٚو کھڑا۔ مارن وول کُس؟ اللہ تعالیٰ۔ زندگی دِنہٕ وول کُس؟ اللہ تعالیٰ۔ موت دِنہٕ وول کُس؟ اگر أسۍ وۄنۍ دوٚپ، پھلٲنۍ صٲبن دوٚپ تٔمِس تھوٚد وۄتھ، سُہ گوٚو تھوٚد ؤتھِتھ۔ وۄنۍ کَرِ اورٕ اعتراض۔ تیٚلہِ کیٛاہ ؤنِو عیٖسیٰ علیہ الصلوۃ والسلامس؟ سُہ اوس دَپان، "قم بإذن"۔ دَپان چھُکھا پیغمبرس تہٕ أکِس عام اِنسانس ہِشی کتھا کران؟ تٔمِس اوس معجزٕ دیُتمُت رۄبِ کائناتن۔ ژٕ چھُکھا دَپان أمِس تہِ اوس معجزٕ؟ اَکہِ طرفہٕ گٔے پیغمبرن ہٕنٛدِ محبتُک دعویٰ، دوٚیمہِ طرفہٕ گٔے یِمنٕے پیغمبرن مثال دِنۍ أکِس عام بندس سۭتۍ۔ تۄہہِ چھو کتھ سمجھ یِوان؟ اور وۄتھان چھُ بیٛاکھ شخص، اکھ آو، یہِ چھُ کِتابن اندر لیٖکھِتھ، یِہنٛزن کِتابن اندر لیٖکھِتھ۔ واقعی، یہِ چھُسو بہٕ سمجھاوان تۄہہِ ربوبیتس اندر کۭتیاہ ڈاکہٕ ترٛاونہٕ۔ حالانکہ مشرکین مکہ ٲسۍ اعتراف کران توحیدِ ربوبیتُک، مگر أزکٮ۪ن نام نہاد مسلمانن اندر چھِ ییٖتیٛاہ زیادٕ خرافات تہٕ شرک آزٕ، تِم چھِ دپان، نہ، بیٛاکھ تہِ ہیٚکہِ تخلیٖق کٔرِتھ۔ کِتھ پٲٹھۍ؟ دپان چھِ، اکھ زنان مٔہنیوٗ اکھ آیہِ ییٚمِس پیٖرانہِ پیٖر، تٔمِس آیہِ خدمت، یِم چھِ یِتھَے کٔنۍ أتھۍ انداز اندر ونان۔ پتہٕ ہسا ٲس تٔمِس، تٔمِس اوس نیٚچوٗ ضروٗرت، تٔمۍ دوٚپُس، گژھ۔ تٔمِس ٲس کوٗر، تٔمِس بنیو کیٛاہ؟ نیٚچوٗ۔ اَسہِ چھُ اَکہِ دۄہ مسجد اندر، حقیٖقتاً واللہ، اَسہِ چھُ مسجد اندر اَکہِ دۄہ پروگرام اکھ، سٲنِسٕے أتی لرِ۔ اکھ بدعتی مولوی اکھ آو، شرکی اکھ آو۔ بہٕ وَنہٕ یی، مےٚ کیٛازِ کٔرۍ یِم لفظ استعمال، تُہۍ بوٗزِو کیٛازِ۔ مسجد اندر کوٚر تٔمۍ یُس شرک، دپان چھُکھ دستگیٖر صٲب، تٔمِس چھُ اختیار، سُہ ہیٚکہِ لوحِ محفوٗظس قلم ڈٲلِتھ۔ اکھ بدعتی اکھ، اکھ نام نہاد مسلمان اکھ۔ نفرا اکھ گوٚو تٔتی کھڑا، تٔمۍ لوگ تٔتی شعر بناوُن کہِ کورٮ۪ن بناوان چھِ یہِ گبر۔ کُس؟ نعوذ باللہ۔ مطلب اتھ لیولہِ پٮ۪ٹھ یتھ مسجد اندر شرک آسہِ نا گژھان، تمہِ مسجد ہُنٛد مقصد چھُ فوت گژھان۔ یہِ تھٲیزیو اصوٗل یاد۔ کیازِ مساجدن اندر اوس رب العالمینن حکم اسہِ کوٚرمُت، "وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ"، ربس بغٲر یی نہٕ کٲنٛسے سجدٕ کرنہٕ، کٲنٛسے پُکارنہٕ، کٲنٛسے تہِ منٛگنہٕ۔ مگر وۄنۍ چھُ آسان سلام پھِرنہٕ اَکہِ اَندٕ، یورٕ چھُ آسان کوٚرمُت کیٛاہ؟ ایگریمنٹ، "إِيَّاكَ نَعْبُدُ وَإِيَّاكَ"، یورٕ چھُ سلام پھِران، "فلٲنۍ مےٚ کٔرۍ زِ دستگیٖری تہٕ فِستٲنۍ مےٚ کٔرۍ زِ دستگیٖری۔" فلٲنۍ تہٕ فِستٲنۍ چھُنہٕ کینٛہہ کرن وول۔ ییٚمِس یہِ وَنُن آسہِ، سُہ ؤنِن تہِ۔ کٲنٛسہِ آسہِ کمنٹ کرٕنۍ، ہے، یِم چھِ، کٔرِن کیٛاہ کرِ؟ مگر توحیٖد وننس اندر چھِ أسۍ انشاء اللہ تعالیٰ پۄختہٕ۔ یہِ چھُ شرک تہٕ یہِ چھُ شرک۔ تُہۍ مٲنۍتو یا نہ مٲنۍتو، شرک چھُ شرکٕے۔ یہِ ہیٚکہِ نہٕ توحیٖد بٔنِتھ کِہیٖنۍ تہِ۔ بیٚیہِ تھٲیزیو یاد، عقیٖدٕ بوٗزِتھ، توحیٖد بوٗزِتھ یِمن دِلس اندر چِڑ کھژِ، یِمن دِلس اندر بغض یی، توحیٖد کہِ أکِس گنٹس اندر ژھانڈن أکِس جایہِ غلطی کتھس، تِم تھٲیزیو قرآنِ کریٖمٕچ آیت یاد، سورہ زمرس اندر۔ سورہ زمرس اندر رۄب فرماوان، "وَإِذَا ذُكِرَ اللَّهُ وَحْدَهُ اشْمَأَزَّتْ قُلُوبٌ"۔ یِمن توحیٖد بوٗزِتھ دِل آسہِ نَے تنگ گژھان یا رسول اللہ، یِم چھِ تِمے یِمن قیامتس پٮ۪ٹھ ایٖمانٕے چھُ۔ مگر ییٚمہِ ساتہٕ باقین تہِ رۄبس سۭتۍ ناد یی نا لاینہٕ، تَمہِ ساتہٕ چھِ یِم بھیا واہ واہ کران، سبحان اللہ تہٕ الحمدللہ کران۔ سورہ زمر مٔژرٲوزیو یورٕ گٔژھِتھ۔ ییٚمِس توحیٖد بوٗزِتھ شرارت کھسہِ، توحیٖد بوٗزِتھ بغض یی، اور اَمہِ پتہٕ آسہِ تِم تِم کتھٕ ونان، پتہٕ آسہِ پامہٕ دِوان باقٕے چیٖز، سُہ گژھِ زانُن أتتھٕے رۄبِ کایناتن چھُ فرمومُت، توحیٖد بوٗزِتھ چھُ چِڑ کٕمن کھسان؟ کٕمن؟ یِمن باقین ہُنٛد ناد بوٗزِتھ خوشی چھِ گژھان۔ اور رۄب فرمان چھِ تِمے یِمن نہٕ رۄبس پٮ۪ٹھ ایٖمان چھُ، یِمن نہٕ رۄبس پٮ۪ٹھ یقیٖن چھُ۔ گوٚو رۄب العالمیٖنن کٔرۍ یِم ایٖمان منٛز خٲرج۔ کٕم؟ تِم یِمن توحیٖد بوٗزِتھ دِلس اندر چِڑ کھسہِ۔ امہِ خٲطرٕ کٔرۍزیو سورہ زمر مطالعہ، تتھ اندر پٔرۍزیو، اگر میٲنۍ کتھ غلط آسہِ، مےٚ ؤنۍزیو نہ حظ غلط حظ ووٚنُتھ۔ گوٚو توحیٖد ربوبیت، توٚرا تۄہہِ فکرِ کیٛاہ گوٚو وۄنۍ؟ کیٛاہ گوٚو وۄنۍ توحیٖد ربوبیت؟ اللہ تعالیٰ خالق، اللہ تعالیٰ مالک، اللہ تعالیٰ تدبیٖرس اندر کیٛاہ زانُن؟ کُن تہٕ یکتا زانُن۔ اتھ اندر چھُنہٕ رۄبس، ییٚلہِ نہٕ رۄب العالمیٖنس یتھ اندر کانٛہہ شریٖک، امیُک صاف صاف مطلب کیٛاہ گوٚو؟ رۄب العالمیٖنس چھُنہٕ تیٚلہِ عبادتس اندر تہِ کانٛہہ شریٖک۔ أسۍ ہٮ۪کو نہٕ رۄبِ کایناتس منٛگِتھ۔ لیکھتو گۄڈٕنیتھ خالق کٔمِس چھِ ونان۔ یہِ پوینٹ لیکھِو وۄنۍ۔ گۄڈٕنیتھ توحیٖد ربوبیت لیکھوا؟ اللہ تعالیٰ کو خالق، مالک اور مدبر ہونے میں یکتا ماننا، ٹھیک چھا؟ پتہٕ لیکھِو خالق کسے کہتے ہیں؟ خالق عدم کو وجود بخشنے والے کو خالق کہتے ہیں۔ تۄہہِ چھُ کتھ سمجھ یِوان؟ تۄہہِ ما گٔیوٕ کاٹھ؟ نیٚنٛدٕر ما کھٔژ؟ اتھ ہسا تُلٕے ڈنٛڈٕ نیٖرِتھ۔ یتھ چھِ أسۍ سٹینڈ بناوان، بوٗزوا؟ اتھ چھِ سٹینڈ بناوان۔ وۄنۍ یہِ چھِ غریٖبی ہُنٛد عالم، وۄنۍ کیٛاہ کرو؟ اَنو برٛونٛہہ کُن اِنشاء اللہ۔ تھٲیِو دیان، اَسہِ کیٛاہ پوٚر یَتھ ٹاپِکَس اَندَر؟ مےٚ دوٚپ تۄہہِ عقیٖدے توحیٖد، 2 مِنٹَن اَندَر کَرو أسۍ یہِ کلیئر۔ عقیٖد چھُ ترٛیٚیو قٕسمو، یُس قرآنِ کریٖمَن بیان کوٚر مکی سورَن اَندَر۔ اَکھ گوٚو عقیٖدے توحیٖد، بیٛاکھ گوٚو عقیٖدے رسالت، بیٛاکھ گوٚو فِکرِ آخرت۔ پَتہٕ ووٚن مےٚ توحیٖد۔ توحیٖد چھُ ترٛیٚیو قٕسمو، اَکھ گوٚو ربوبیت، بیٚیہِ گوٚو الوہیت، بیٚیہِ گٔے اسماء و صفات۔ اَمہِ منٛز تُل اَسہِ توحیٖدِ ربوبیت۔ مےٚ ووٚن تۄہہِ توحیٖدِ ربوبیت کیٛاہ گوٚو؟ اللہ تعالیٰ خالق، اللہ تعالیٰ مُلک اور اللہ تعالیٰ مدبر آسنس اندر کُن تہٕ یکتا مانُن۔ ٹھیٖک چھا؟ اَمہِ بعد سمجھو مےٚ خالق کٔمِس چھِ وَنان اور خالقِ حقیٖقی تہٕ خالقِ مجازیَس کیٛاہ فرق چھِ۔ کیٛازِ رب العالمیٖنن دوٚپ باقین تہِ خالق۔ مگر کٕم خالق؟ یِم رب سٕنٛدِس تخلیٖقس پٮ۪ٹھ پتہٕ تخلیٖق کران چھِ، رب سٕنٛدۍ تخلیٖق کٔرمٕتۍ چیٖز پتہٕ جوڑان چھِ۔ اور اَمہِ بعد کوٚر مےٚ اتھ معنی بیان۔ پتہٕ گوٚو مُلک، اتھ کیٛاہ؟ یعنی حقیٖقی مالک کُس چھُ؟ رب العالمیٖن۔ چوٗنٛکہِ اَسہِ نِش تہِ چھُ مال و دولت، أسۍ تہِ چھِ کُنہِ، أسۍ چھِ اکھ لِمِٹِڈ چیٖزن ہُنٛد مٲلِک، مگر ربِ کاینات چھُ یِمن سارنٕے چیٖزن، زٔمیٖن و آسمان ہٮ۪تھ تمام چیٖزن ہُنٛد مٲلِک۔ تۄہہِ چھو کتھ سمجھ یِوان؟ عرشِ عظیٖمُک رب کتہِ چھُ؟ الرحمن علی العرش استوی۔ کتہِ چھُ قرار تھٲیِتھ؟ عرشس پٮ۪ٹھ۔ رحمان پروردگار کتہِ چھُ؟ اہل سنت والجماعت ہُنٛد متفقہ عقیدٕ، الرحمن علی العرش استوی۔ ٹھیٖک چھا؟ کِتھ پٲٹھۍ چھُ؟ والکیف مجہول، وہ ہمیں معلوم نہیں۔ کیفیت ہٮ۪کو نہٕ أسۍ بیان کٔرِتھ، تیٚلہِ کیٛاہ وَنو؟ یِتھ کٔنۍ رب سٕنٛدِس شانس لایق چھُ، تِتھ کٔنۍ چھُ مستوی علی العرش۔ اچھا، پرٛٮ۪تھ کُنہِ جایہِ کِتھ کٔنۍ چھُ تیٚلہِ؟ علمہٕ کِنۍ، سماعت کِنۍ تہٕ بصارت کِنۍ۔ یہِ عقیٖدٕ تھٲیزیو یاد، بڑٕ اہم عقیٖدٕ۔ اتھ یی خلاف ورزی، ہے، ہُتھ کٔنۍ چھُ، یِتھ کٔنۍ چھُ۔ عقلہِ ہٕنٛدۍ گُرۍ کۭتیاہ تہِ دوڑٲیِو تُہۍ اتھ بارس اندر، قرآن چھُ متفق، اتھ چھُ ستن جاین رب فرمان الرحمن۔ بس، أسۍ ہٮ۪کو نہٕ کیفیت بیان کٔرِتھ، والکیف مجہول۔ کیفیت کیٛاہ چھِ؟ مجہول۔ رب العالمین چھُ اسہِ شہرو کھۄتہٕ قریب۔ کمہِ ذٔریعہٕ؟ علمہٕ کِنۍ، سماعت کِنۍ تہٕ بصارت کِنۍ۔ ٹھیٖک چھا؟ اچھا، بیٛاکھ وَنیٛاو مےٚ تدبیٖر۔ وٕچھِو، تدبیٖر کیٛاہ چھِ رب العالمین سٕنٛز۔ تدبیٖر کیٛاہ چھُ؟ اِنسان بنووُن نا۔ أسۍ چھِ دَپان، ہے، رب العالمیٖنَن بنوو اِنسان، پَتہٕ کیٛازِ تھوٚوُن موت؟ چھُنہ بعض اوقات یہِ خیال گژھان، تیٚلہِ کیٛازِ چھُ اَسہِ مَرُن؟ اگر نہٕ مَرُن آسی، اگر نہٕ مَرُن آسہِ، پانَے ؤنِو کیٛاہ گژھِ؟ مَرُن آسہِ ہی نہٕ اِنسانَس، بَنیو تہٕ ہمیشہِ خٲطرٕ بَنیو، گژھِ ہے کیٛاہ؟ پانَے کٔرِو اِمیجِن، گژھِ ہے کیٛاہ کیٛاہ؟ فساد کۭتیٛاہ وۄتھن؟ کیٛازِ مَرُن نہ آسی؟ گۄناہ کۭتیٛاہ گژھن؟ معصیت کۭژاہ گژھن؟ گوٚو رۄبِ کایناتن تھوٚو اکھ لِمِٹِڈ پیٖریڈ اکھ۔ اتھ دوران ییٖزیو عملہٕ کٔرِتھ۔ رۄب فرمان دِوان پانے جواب، الذی خلق الموت والحیات لیبلوکم ایکم احسن۔ مےٚ کوٚر زندگی تہٕ موت پٲدٕ۔ کیٛازِ؟ گۄڈٕ پَن الذی خلق الموت، گۄڈٕ کیٛاہ کٔرٕن پٲدٕ؟ گۄڈٕ تھٲو مےٚ موتٕے لیکھِتھ، ییٚلہِ ژٕ گژھکھ واپسی کر چھے۔ أتھی تھٲومٕژ کیٛاہ؟ رِٹٲرٕن ٹِکٹ چھِ اَسہِ أتھی آمٕژ تھاونہٕ بَنٲیِتھ، ٹھیٖک چھا؟ اگر اِنسان مَرِ، تیٚلہِ کیٛاہ گژھِ؟ فساد وۄتھِ، معصیت گژھن، معصیتٕے معصیت آسن۔ تۄہہِ چھو کَتھ سَمٕجھ یِوان؟ کیٛازِ؟ اَسہِ چھِ پَتہٕے مَرُن چھُیی نہٕ، کَرُن چھُ ییٚتی تہٕ ییٚتی چھُ کَرُن۔ مگر رۄبِ کایناتَن تھوٚو اَکھ لِمِٹِڈ ٹایم اَسہِ۔ کیٛازِ؟ اَمہِ بعد چھُ واپس پننِس کٔرمٕتِس چھُو جواب۔ ییٚلہِ تۄہہِ پننِس کٔرمٕتِس جواب دیُن، ییٚلہِ تۄہہِ یہِ یاد روزِ کہِ مےٚ چھُ قبرِ اندر گژھُن، اَتہِ چھُم حساب دیُن، میدانِ محشرس اندر حساب دیُن، رۄبس برونٛہہ کنہِ کھڑا گژھُن، أسۍ چھِ گۄناہ کران، بعض وقتن جلدی چھِ تھر آسان، رۄبا وۄنۍ کٔرۍ زِ معاف۔ کرُن گژھِ اکھ انسان بار بار توبہٕ۔ یُتھُے أمِس غلطی گژھِ، یُتھُے أمِس نافرمٲنی گژھِ، یُتھُے أمِس معصیت گژھِ، رۄبِ کایناتس چھُ یہِ بندٕ واریاہ پسند، ییٚمہِ ساتہٕ یہِ بار بار رۄبس کُن رجوع، بار بار گژھِ رۄبس کُن رجوع کرُن، رۄبا معاف کر۔ گوٚو ییٚلہِ نہٕ وۄنۍ مرُن آسی، وٕچھِو رۄب سٕنٛز تدبیٖر، زندگی تہِ بنٲوٕن، موت تہِ بنٲوٕن۔ کیٛازِ؟ اکھ لِمِٹِڈ ٹایم تھوٚوُن، اَمہِ بعد چھِ واپس اور پتہٕ چھُ حساب دیُن۔ تۄہہِ چھا کتھ سمجھ یِوان؟ اگر دۄہلٕے یوت تھایہِ رۄبِ کایناتن، کیٛاہ کرہو؟ کیٛاہ کرہو؟ دۄہلٕے یوت آسہِ ہا، چلو وۄنۍ آسہِ ہا روتلٕے یوت۔ یہِ چھُ مثال کران قرآنس منٛز رۄب بیان۔ یِمن ؤنِو حظ، اگر رۄبِ کاینات صرف راتھٕے یوت تھایہِ، دۄہل کُس انہِ وۄنۍ؟ اگر دۄہلٕے یوت تھایہِ، راتھ کُس انہِ وۄنۍ؟ رٲژ آو وننہٕ لباس، کیٛازِ؟ یُس دۄہلہِ تُہۍ آرام چھُو کران تہٕ روتلہِ آرام چھُو کران، فرق کۭژاہ؟ دۄہلہِ ہٕنٛدِس آرامس تہٕ روتلہِ ہٕنٛدِس آرامس کۭژاہ فرق؟ یہِ چھُ تۄہہِ پانہٕ کران۔ دۄہس کٔرۍتو تُہۍ خبر کۭژاہ نِندٕر تہِ، مگر ییٚلہِ تُہۍ شامن 1 گنٹہٕ نِندٕر کٔرِو نا، دُہچہِ 2-3 گنٹن برابر چھُ سُہ آسان۔ کیٛازِ؟ رۄبِ کایناتن چھِ راتھ کٔرمٕژ اَمی خٲطرٕ تخلیٖق، تاکہِ دۄہلہِ کمٲیِو، پتہٕ گژھِوٕ تھکاوٹ، پتہٕ کرٕ بہٕ تھوڑا اندیرا پن انہٕ بہٕ تھوڑا، انہِ ہیوٗ کرٕ بہٕ، تاکہِ تُہۍ کیٛاہ کٔرِو؟ تُہۍ کٔرِو آرام۔ رۄب فرمایہِ، اگر انہِ گوٚٹ یوت آسہِ، اگر وۄنۍ دۄہلٕے یوت آسہِ، تۄہہِ چھا کتھ؟ اگر تاپھٕے یوت آسہِ، گوٚو رۄبِ کایناتن تھوٚو یتھ کایناتس اکھ سیٖکینس، اکھ تدبیٖر تھٲوٕن یتھ، اکھ تدبیٖر تھٲوٕن۔ اچھا، اگر اکھ انسان کھٮ۪وان آسہِ، پتہٕ آسہِ ہا نہٕ ایکسکریشن گژھنٕے أکِس انسانس، یہِ آسہِ ہا نہٕ نٮ۪بر نیران، بس کھٮ۪وان۔ گوٚو ہر کُنہِ چیٖزس اندر کیٛاہ تھوٚو رۄبِ کایناتن؟ اگر نہٕ یِم مسام آسن رۄبن بنٲومٕتی، یِمو کِنۍ اَسہِ عٲرق وغیرہ نیران چھُ۔ تۄہہِ چھُ کتھ سمجھ یِوان؟ تُہۍ سوٗنٛچِو پانے گژھِ ہا کیٛاہ؟ اچھا، اگر نہٕ اللہ تعالیٰ ہن یِم رگہٕ اَسہِ تھایے، گژھِ ہا کیٛاہ؟ خوٗن اوس یِتھَے کٔنۍ باڈی اندر، رگو، اگر معموٗلی کٹ گژھِ ہا، سورُے خوٗن گژھِ ہا لاس۔ ییٚتہِ چھِ معموٗلی کٹ لگان، سۄے رگ چھِ، تَمی رگہِ ہُنٛد خوٗن چھُ نٮ۪بر، باقٕے کیٛاہ چھُ روزان؟ وۄنۍ اگر اللہ تعالیٰ ہن آسہِ ہا أنٛدرٕ أسۍ کھۄکھٕرۍ بنٲومٕتۍ، أنٛدرٕ آسہِ ہا نہٕ کانٛہہ نظامٕے تھوٚومُت، پتہٕ آسہِ ہن ٹینکی ہِنٛدۍ پٲٹھۍ آب بوٚرمُت۔ تۄہہِ چھا کتھ سمجھ یِوان؟ مگر رب العالمین کیٛاہ چھُ؟ مدبرِ کائنات۔ گوٚو، اَسہِ توٚر آز توحیٖدِ ربوبیت فِکرِ توحیٖد اندر، کہِ توحیٖدِ ربوبیت کیٛاہ گوٚو؟ اَسہِ دوٚپ توحیٖدِ ربوبیت ہسا گوٚو اللہ تعالیٰ خلق، مُلک تہٕ تدبیٖرس اندر کیٛاہ زانُن؟ کُن تہٕ یکتا زانُن۔ واقول قولی هذا واستغفر الله لي ولكم۔ السلام عليكم ورحمة الله وبركاته۔